كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد جزا الله أن محمد صلى الله عليه وسلم ما هو أهل آج چھِ أسۍ پَرُن کِتاب الصلات. کِتاب الصلات مطلب گوٚو نٮ۪مازِ ہُنٛد یَتھ منٛز مُکمل مسٲیِل آسن. یُس یہِ نٮ۪ماز چھِ یہِ چھِ تمام مُسلمان پٮ۪ٹھ فرض گٔمٕژ حظ. نٮ۪مازِ ہُنٛد لغوی معنی گوٚو دعا, یعنی ڈِکشنٔری معنی نٮ۪مازِ ہُنٛد گوٚو دعا, الصلات الدعا. اَوا سَمجھ حظ. یہِ چھُ قرآنِ پاکَس منٛز تہِ واریاہَن جایَن صلات دُہ کِس معنیَس منٛز استعمال گٔمٕژ. اِن اللہ و ملائکتہ یصلون علی النبی, خۄداے تہِ چھُ بے شک بیٚیہِ خۄداے سٕنٛدۍ فرشتہٕ تہِ چھِ خۄداے سٕنٛدۍ نبیَس, یہِ گوٚو دعا مت. آ سَمجھ حظ. دعا واریاہَن جایَن چھُ, اِسلیے چھُ بہرحال حدیٖث پاکَس منٛز تہِ یہِ واریاہَن جایَن نبی پاک علیہ الصلوۃ والسلام فرمو کہِ اگر تُہۍ کانٛہہ دعوت دِیِو تُہۍ ٲسۍزیو تٔمۍ سٕنٛز دعوت قبوٗل کَران, اگر تُہۍ روزدَر ٲسِو فل یُسلی علیہ تٔمِس ٲسۍزیو دعا کَران. اَتٮ۪ن تہِ چھُ گوٚمُت صلات بمانا دعا استعمال. اِسلیے چھِ اَصٕل صلاتُک معنی گوٚو دعا. تہٕ اِصطلٲحی معنی کیٛاہ گوٚو؟ اِصطلٲحی معنی گوٚو اَمیُک افعالے مخصوٗصا تہٕ اَرکانے معلوٗما, یِمَن چھِ وَنان نٮ۪ماز. یعنی کینٛہہ مخصوٗص کینٛہہ افعال کَرٕنۍ, کینٛہہ مخصوٗص کینٛہہ طٔریٖقہٕ اِختیار کَرُن, اَتھ چھِ وَنان نٮ۪ماز حظ. مثلاً قیام کَرُن, قرات کَرٕنۍ, رُکوع کَرُن, سجدٕ کَرٕنۍ, اتحیات کَرُن, یِم چھِنہ رُکُن کینٛہہ حظ. یِم نہٕ وٕچھان مخصوٗص کینٛہہ افعال کَرٕنۍ, مخصوٗص کینٛہہ رُکنَن چھُ ناو نٮ۪ماز. تہٕ نٮ۪مازِ منٛز چھِ وۄنۍ مُختلِف رُکُن حظ. وۄنۍ چھُ سوال گژھان پٲدٕ کہِ یہِ نٮ۪ماز کَر گٔے فرض. گۄڈٕ چھِ یِتھ پٲٹھۍ پوٗرٕ اُمتُک اِجما کہِ یہِ چھِ نٮ۪ماز مُسلمان پٮ۪ٹھ, چاہے سُہ مرد ٲسۍتَن یا مستوٗرات ٲسۍتَن, بالغ گوٚژھ آسُن, عاقِل گوٚژھ آسُن, مُسلمان گوٚژھ آسُن, أمِس پٮ۪ٹھ چھِ نٮ۪ماز بالغ عاقِل مُسلمان. ییٚمِس منٛز یِم چیٖز یِن لَبنہٕ, مُسلمان تہِ آسہِ, بالغ تہِ آسہِ تہٕ عاقِل تہِ آسہِ. اَوَے یُس بَچہِ چھُ آسان لۄکُٹ, تٔمِس لۄکٹِس بَچَس پٮ۪ٹھ چھِ نٮ۪ماز فرض. مثلاً اگر بَچہِ باہ وُہُر چھُ, أمۍ اَپور آیہِ نہٕ کانٛہہ بلوغتٕچ علامت لَبنہٕ کینٛہہ, اوترٕ وۄنۍ بلوغتٕچ علامتہٕ, یعنی ترٛےٚ علامتہٕ وَنے نہ حظ, یا بٔچی منٛز آیہِ نہٕ کانٛہہ علامت لَبنہٕ کینٛہہ, بٔچی باہ ؤرِش تہٕ بَچہِ باہ ؤرِش پَتہٕ, بَچہِ پنٛداہ ؤری پَتہٕ چھُ پانَے بالغ گژھان, تہٕ أمِس چھُ اَمہِ ساتہٕ پنٛداہ وُہُرۍ بعدٕے گژھان نٮ۪ماز. اور اگر پنٛداہ ؤری برونٛٹھ برونٛٹھ أمِس کانٛہہ علامت لَبنہٕ آیہِ, ییٚمہِ ساتہٕ یہِ بالغ گژھِ, سُے وقتٕے چھُ تٔمِس اَتہِ پٮ۪ٹھ فرض گژھان حظ. یَتھ وقتَس منٛز یہِ فارغ گژھِ, بالغ گژھِ, تٔتھۍ وقتَس منٛز چھِ أمِس سۄ نٮ۪ماز فرض گژھان. توٚتانۍ چھِنہٕ أمِس فرض کینٛہہ حظ, توٚتانۍ چھُ أمِس عادت ترٛاوُن. شریعت چھِ وَنان کِتھُے یہِ سَتہٕ وُہُر واتہِ تہٕ نٮ۪مازِ ہُنٛد عادت کٔرۍہُس حظ. اگر نہٕ پوٚرُن تہٕ تمبیٖح ٲسِس کَران, اگر دَہ وُہُر ووت پَتہٕ پوٚرُن نہٕ کینٛہہ پَتہٕ لٲیہوس, یعنی عادت چھِ أمِس برونٛٹھٕے ترٛاوُن. البتہ فرض چھَس گژھان بالغ گژھنہٕ پَتہٕ, اِسلیے نابالغس چھَنہٕ نٮ۪ماز فرض کینٛہہ. یِتھَے پٲٹھۍ غٲر مُسلمانَس تہِ چھَنہٕ نٮ۪ماز فرض. گۄڈٕ چھُ غٲر مُسلِم آسان اِسلامُک مُخاطب آسان, یعنی تٔمِس چھِ دَپان گۄڈنٮ۪تھ کہِ ژٕ کَر اِسلام قبوٗل, گۄڈنٮ۪تھ وَنُن تٔمِس نٮ۪ماز پَر, نٮ۪ماز چھِ اِسلام قبوٗل کٔرِتھ حظ. اَوا سَمجھ حظ. غٲر مُسلِمَس ہٮ۪کو نہٕ ڈٮ۪رٮ۪کٹ أسۍ حُکُم کٔرِتھ نٮ۪مازِ ہُنٛد, زیادٕ کھۄتہٕ زیادٕ ہٮ۪کو تٔمِس تلخیٖن کٔرِتھ کٔلمے تۄہہِ بٲج حظ. تہٕ اِسلیے گوٚو گۄڈنٮ۪تھ مُسلمان آسُن, پَتہٕ بالغ آسُن, تہٕ پَتہٕ چھُ اَمہِ پَتہٕ عاقِل تہِ گوٚژھ آسُن حظ. مُسلمان تہِ آسہِ, بالغ تہِ آسہِ, البتہ اگر عقل منٛد اوس نہٕ کینٛہہ, عقل منٛد مطلب گوٚو دٮ۪ماغ گوٚژھ نہٕ, بیٛاکھ گوٚو ہُہ بے عقل حظ, سُہ بے عقل چَلہِ نہٕ ییٚتہِ, یعنی دٮ۪ماغ أمِس ٹھیٖک آسہِ, صحیح توازُن أمِس دٮ۪ماغُک آسہِ. مثلاً اللہ پاک کَرِ رحمت, پاگل آسہِ کانٛہہ, مجنوٗن آسہِ کانٛہہ, دیوان آسہِ کانٛہہ, تہٕ یِم چھُنہٕ دٮ۪ماغَن ٹھیٖک کینٛہہ, أمۍ سُنٛد دٮ۪ماغٕے توازُن چھُنہٕ ٹھیٖک کینٛہہ, تہٕ أمِس چھَنہٕ شریعت فرض کَران نٮ۪ماز کینٛہہ. تہٕ اِسلیے چھِ یِمَن ترٛٮ۪ن, یِمَس منٛز شرطہٕ آسن یِوان لَبنہٕ, تٔمِس پٮ۪ٹھ چھِ نٮ۪ماز, چاہے سۄ پَتہٕ لٔڑکی ٲسۍتَن یا مَرد ٲسۍتَن یا زٔنۍ ٲسۍتَن. تہٕ وۄنۍ چھُ سوال گژھان پٲدٕ کہِ یہِ نٮ۪ماز چھِ, اَمِچ فرضیت چھِ قۄرانہِ پاک سۭتۍ تہِ ثٲبِت, اَمِچ فرضیت چھِ رسول پاک علیہ السلام حدیث سۭتۍ تہِ ثٲبِت, اور اَمِچ فرضیت چھِ اِجماعِ اُمت سۭتۍ تہِ ثٲبِت. قۄرانہِ پاکَس منٛز چھُ اقیٖم الصلات, تُہۍ کٔرِو نٮ۪ماز قٲیِم حظ, واریاہَن جایَن چھُنہ اقیٖم الصلات و آتُ الزکات, نٮ۪ماز نٮ۪ماز کٔرِو قٲیِم, تہِ چھِ قۄرانہِ پاک سۭتۍ ثٲبِت. حدیٖث پاکَس منٛز چھُ
ان اللہ فرض علی کل مسلم و مسلمت اللہ پاکن کو ہر کانس مسلمانس پیٹھتی اور ہر کانس مسلمان مستوراتن پیٹھتی نماز فرض خمسہ صلاوات پونس نماز آئے فرض کرنا یہ گو حدیث لحاظ تو پورے امتک اجماع چونکہ ہر مسلمان مرد استن یا زن استن تم سارنی پیٹھ شریعت نماز فرض کرمت بس ترے شرط گژھن لبن یین تو معلوم سمجھو قرآن سے تہ حدیث نماز فرضیت ثابت گژھن حدیث پاک سے تہ ثابت گژھن اور اجماع یعنی پور امت اتفاق اس پیٹھ کرنے کہ نماز چھ فرض وہ سوال گژھن پودی نماز فرض کر گئی نماز کر گئی فرض تو ات متعلق یہ اتفاق تمام علماء ہند کہ نماز گئی فرض معراج کس موقع پہ یم سات معراج کور نبی پاک صلی اللہ علیہ وسلم اتھ معراج کس سفرس پہ گئی نماز فرض وہ سوال گھن پود کہ معراج کر گو معراج کس سنس مزہ کرنا ات متعلق امتس مز مختلف اقوال فقہان ہند اور سیرت نگار ہند محدثین ہند مختلف اقوال سن پانچ ہجری پہ سن دہ ہجری تامت اقوال بعض دن پانچ شیا سات ادی پہ دہن تام ون دہو اپور پانچو پہ دہن تام البتہ اکثر علماء ون کہ پانچ ہجری مجھ نبی پاک علیہ الصلوۃ والسلام معراج کورمت اتھ معراجس مز گئی نماز فرض تہ بوزمت سورے واقعہ نا معراج کہ دوس بوزن معراج کس بیان بوزن نبی پاک علیہ الصلوۃ والسلام مکہ شریف والے سخت تکلیف واتنائے زبردست انسان ہے برداشت کرت یہ اس نبی سن کلیج کہ اس تم تکلیف ہے برداشت کرت سہش کر تمو دھو نوز باللہ من ذالک کی قتل کرت نوز باللہ یا سنوک یہ ملک بدر کرت یا نوز باللہ یم کھڑوک پھاسہ یعنی یہ تکلیف واتنائے کن اس لگاون دخترانی مبارکہ ناو طلاق تہ دن حضرت ام کلثوم تو حضرت رقیہ رضی اللہ تعالیٰ من طلاق تہ لوگ یمن تو یوت سورے کور برداشت نبی پاک علیہ الصلوۃ والسلام البتہ پتہ کور یمو طائف سفر یل ابو طالبس انتقال گو بی حضرت الخدیجۃ الکبرى رضی اللہ یم نا بڑ سہار نبی پاک علیہ الصلوۃ والسلام حضرت خدیجہ تو ابو طالب یم بڑ سہار یم ڈھک بہت دشمن ہند طرف ابو طالبس کھوژن لکھ یہ مشرق کیا یہ سردار اخ قریشک اس لیے کھوژن نبی پاک علیہ الصلوۃ والسلام ام سن زبردست سہار پتہ یل یمن انتقال گو سن کی ہجری مز گو بہرحال یمن انتقال ابو طالبس پتہ گو اس حضرت خدیجۃ الکبرى سن نو ہجری مز گو انتقال تک تھو ناو پتہ نبی پاک علیہ الصلوۃ والسلام عام الفیل عام الحزن عام الحزن یعنی دوپک یہ گو غمک وری تیتہ تکلیف آئے تر ورییس دوپک یہ گو غمکی وری وی تو پت باسو حضور پاک علیہ الصلوۃ والسلام کہ یہ ستائن وی مکہ شریف ول یم کرن وی تنگ یتہ کہ مشرکین مکہ پتہ نمو تمو طائف سفر طائف گئی دوپک اتہ سبزار آبشار اتہ زمین اتہ نرم شاید ما دل تہ اتک نرم اس لیے گھس بہ تور تو تم کرن یہ اسلام سون قبول اس گھس قوت بیس گھس غم امی ذریعہ دور نیو نبی پاک علیہ الصلوۃ والسلام تشریف تور تک کور تمو زبردست بدسلوکی یعنی تیتھ یہ مکہ والے تہ کور زبردست شر لڑنک پتہ جوان اوباش کرک تیار کن لگائک حضرت زید بن حارث رضی اللہ تعالیٰ عنہ ست گئی زبردست تکلیف ہوتی اور اور آئے نبی پاک علیہ الصلوۃ والسلام تو بیٹھ مکہ شریفس من ثائے نی پناہ نیوک اکس مشرق سن ات پناہس من ثائے پتہ اور اس لیے دل زبردست زخمی گومت تو ات حالتس مزہ جبرائیل تو نیوک نبی پاک علیہ الصلوۃ والسلام معراجس تو امی ہانی سن گھر پتر بنی حضرت علی رضی اللہ عنہ بنی سہ حضورن پتر بنی تین گھر شنگت نبی پاک علیہ الصلوۃ والسلام فرشتہ زائے تو نیو گوڑ کعبۃ اللہ مز تی اون سینے مبارک کورک چاک دلی مبارک کورک نیبر سہ چھلک زمزم سی پتہ بورہس کتنی تامت پتہ کورک بی واپس پتہ اس براک آو سمجھ نبی پاک علیہ السلام کھت براکس پہ ات پہ نیوک بیت المقدس فلسطین اوتان گئی تت پہ اس ہیڈ اخ لگت اوے معراج زناو تش ون اسرات تو معراج تہ سبحان الذی اسرا بعبدہ تو بیا گو معراج معراج گو ات ون اوے محدثین کہ آ گو اسرا تو بیا گو معراج اسرا مطلب گو مکہ شریف پہ بیت المقدس تان ات ون اسرا رات کیو سفر کرن تو معراج گو زمین پہ آسمان کھسن ات پہ آئے ہیڈ اخ لاگن تو کھت جبرائیل امین علی نبی علیہ الصلوۃ والسلام تو بی نبی پاک علیہ الصلوۃ والسلام آسمان کن تو بہرحال تھی سورے بوزمت تو گئی اور اتہ آو توفہ دن حضورن آو توفہ دن توفہ آئی دن نماز کچھ آئی دن گنت پنژہ پتہ آو حضرت موسیٰ علیہ نبی علیہ الصلوۃ والسلام پرسک مشورہ
تمو کور انکار فون حضرت یم ہیکن یو تہز امت ثالت پنژا پڑن کی واپس گئی حضرت پونس کرنا ہے کم پانچ تجی تم دب حضرت پانچ تجی تہ ہیکن پڑی تھیم واپس گئی واپس گئی واپس گئی تہ اس کالس پونس کرنا ہے خاص پس سجاگ بی واپس نبی پاک علیہ فرمو ہوے من چھو وے شرم یون بار بار خدا صاحب گسنس تہ آئی واپس اس تہ اتھ معراج کس موقع پر گئی نماز فرض پونس نماز فرض کرنا یہ اتفاق البتہ وی اختلاف یہ کہ کم سات گئی معراج پانچ ہجری مز گوا ستس مز گوا دہس مز گوا کت مز گوا تو بہرحال اکثر علماء ون کہ یہ معراج گو سن پانچ ہجری مز امی مطلب گو یہ نماز گمز فرض پانچ ہجری مز وی سوال گھن پود کیا یم بروٹ آسا کان نماز کن کہین یعنی معراج بروٹ اسا پڑھن مسلمان کان نماز کن کہین تو اس ونان کان حنفی کہ کان نماز اس نہ ام بروٹ فرض فرض اس نہ کہین نماز البتہ امام شافعی علیہ رحمہ چھ فرماون کہ نماز اس تہجد فرض امہ بروٹ اس تہجد نماز فرض اس تو دلیل کیا چھ دلیل سورہ مزمل یا ایو المزمل قم اللیل یا المدثر قم اللیل الا قلیلا نصفہ او انقص منہ قلیلا ورتل او سمجھ ورتل القران ترتیلا یعنی یہ قم قم اللیل الا قلیلا قم چھ امرک سیاگ یعنی آرڈر چھ تھی وتھو حض رات کت تھوت تو تھی ثو تہجد نماز پڑھن حس تو یم دپا یہ ہسا فرض امس کرنا تو امام شافعی علیہ فرما وچ سا یہ گئی نماز تہجد یہ امی نماز بروٹ تہ یعنی پانچ نماز فرض گھن بروٹ یہ نماز تہجد فرض امس کرنا اور بال اتفاق اس صورت سورہ مزمل یہ مکی صورت یہ مدنی مدنی کی البتہ اس پہ تم کی اعتراض کران کی علماء دپان کچھ سا اس حکم چھ یہ مکہ شریف کی اوا سمجھ حس یہ مدینہ طیبہ دلیل کیا چھ دلیل چھ برہم رکو سیکون منکم مرضا واخرون یقاتلون فی سبیل اللہ واخرون یقاتلون اس قتالک حکم کو نازل سو گو بال اتفاق مدینہ پاکس مز یعنی جہادک آس جہادک حکم مکہ شریفس مزہ گو جہادک حکم نازل سو گو مدینہ پاکس مزے اس لیے کی علماء ونان ات صورتس مز جہادک حکم تہ تو اس لیے امی مطلب گو کہ یہ حکم چھ مدنی یعنی امچ کی آیت گم مکہ شریفس مز نازل کی گم مدینہ طیبہس مز نازل یہ تہجدک حکم چھ یہ مدینہ طیبک حکم البتہ یہ کمزور استدلال یہ درست کات ات مز کیا ات مز سیکون منکم سیکون گو ان قریب آسن تہ مز سیکون منکم مرزا و آخرون یقاتلون سیکون یہ ون ان قریب یعنی یہ مستقبلس پہ دلالت کران یعنی یہ کرو آئندہ کرو اس تہ مز جہادک حکم تہ نافذ یعنی تہ پہ کرو جہاد تہ فرض تہ کرو جہادچ مشروعیت تہ عطا یعنی جہادچ حکم تہ دمہو تہ دتک نہ ون او سیکون منکم مرزا و آخرون یقاتلون فی سبیل اللہ سیکون لفظ ون کہ یہ ون گوت وہ ہسا کرو اس یعنی اللہ پاک فرم بے شک کرو نہیں یعنی تھی دمو بہ جہادک حکم جہاد کرو مشروع جہاد جہادک اجازت تہ دمو بہ ون دتک نا اس لیے کیا علماء فرماؤن کہ یہ کمزور استدلال یمو امام شافعی اعتراض کور یہ اعتراض قابل واقعی یہ مدنی مکی مدنی کی نا یہ مدی مکی صورت حس مکی صورت کیا دلالت کر کہ قتال چھ فرض گوت کی بلکہ اللہ پاک بہ کرو تھی مشروع بہ دمو تھی قتالک اجازت دتک نا ون اس لیے بہرحال بعض علماء ونان کہ نبی پاک علیہ السلام پہ اوت اس تہجد فرض باقی امتس پہ کی نبین ہند خطاب حس قم اللیل الا قلیلا یہ حضور پاک علیہ السلام اس تہجد وہ سوال گھن کہ مسلمان کیا سے بروٹ کرنا حس بعض علماء فرمان کہ نماز اس پڑھن اخ پڑھن فجر نماز بیس پڑھن عشاء نماز یم نماز اس تم فرض امہ بروٹ حس نماز اس پڑھن دلیل قرآن پاک مز فسب بالعشی والابکار عشی تو ابکار یعنی اکھ گئی صبح تو بیے گئی شام یعنی فرض نماز گھن بروٹ نماز مسلمان پڑھن اخ پڑھن صبح تو بیاکھ پڑھن عشاء نماز البتہ نبی پاک علیہ الصلوۃ والسلام تہجد تہ فرض اکثر علماء یہ قول تو بعض علماء دپان کہ فرض اس گئی نماز گئی مسلمان فرض سہ گئی یت پہ اس اوا سمجھ حس تو امہ بروٹ تہ مسلمان نماز مثلاً حضرت فاروق اعظم رضی اللہ تعالیٰ یم سات ایمان اون تمو تم ابتدائی مسلمانوں مز حس ابتدائی تو تمہ سات تہ مسلمان نماز پڑھن حس تمہ سات تہ ستاون یمن اسہ بوزمت سہ پور واقعہ یم سات حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ پنن بن حضرت حفصہ سن ژائے تتہ وچھک سہ صحابی رضی اللہ تعالیٰ عنہ
تِمن قرآنہِ پاک پرناوان حظ، قرآن اوس پرناوان تِمن حظ، تہٕ حضرت عمر فاروقن لوے پننہِ بیٚنہِ وغیرہ وغیرہ، تہٕ یُتھُے بیٚنہِ چوب دِتِن سۄ گٔے بے ہوش حظ. أمِس عمر ییٖژاہ تگی تہِ کر ژےٚ، البتہ ایمان ہیٚکیکھ نہٕ سانہِ دِلہٕ منٛز نٮ۪بر کٔڑِتھ کِہینۍ تہِ حظ. حضرت عمر فاروقس گٔے شرم ہِش، بیٚنہِ اوس خوٗن تہِ آمُت چپات سۭتۍ، أمِس گٔے تھوڑا شرم ہِش حظ. تہٕ أمۍ دوٚپُس ژٕ ہاو مےٚ سُہ، کیاہ اوسُکھ پران ژٕ؟ بیٚنہِ ووٚنُس کہِ ژٕ چھُکھ ناپاک وٕنہِ، گۄڈٕ یہِ ژٕ غسل کٔرِتھ پتہٕ ہاوے بہٕ یِم اوراق. حضرت عمر فاروق آیہِ غسل کٔرِتھ وغیرہ تہٕ وٕچھُکھ تِم حظ، یِمن پل نرمیو دِل، تہٕ یِمو دوٚپُس مےٚ تہِ فوراً نبی پاک علیہ الصلوۃ والسلام خدمتہِ اقدسس منٛز. یِتھُے گٔے تہٕ تِم ٲسۍ دارِ ارقمس منٛز بِہِتھ نبی پاک علیہ الصلوۃ والسلام، بیٚیہِ ٲسۍ کینٛہہ کِبارِ صحابہ، کمٕے ٲسۍ، وٕنہِ ٲسۍ 13 بنیمٕتۍ مُسلمان حظ، کیٛاہ ژتجی ہِم مُسلمان چھُ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ. یِم ٲسۍ 13 صحابہ، البتہ بوٚڑ صحابی ییٚمۍ سُنٛد حٲبت اوس مُشرِقیٖن مکان، سُہ اوس حضرت حمزہ رضی اللہ تعالیٰ، وٕنۍ چھُنہ یہِ ایمان قبوٗل کرنے حظ. تہٕ گٔے عمر فاروق درٛاو نہ نبی پاک علیہ الصلوۃ والسلامن شہیٖد کرنہِ، سۄ تلوار تہِ ٲس ننٛگے. یِتھُے اَتہِ بیٚنہِ ہُنٛد گرِ اَتہِ پلٹو دِل، تٔمۍ دوٚپ ہے مےٚ تہِ کرناو تہٕ زیارت نبی پاک علیہ الصلوۃ والسلامن، وٕچھُکھ دارِ ارقامس منٛز تہٕ ٹھُک ٹھُک کوٚرُکھ حظ. حضوٗر فرمو صحابن تُہۍ دِیِو نظر یہِ کُس چھُ حظ. اَتہِ وٕچھُکھ أکۍ صحابین دِژ نظر ترٛوے کِنۍ حظ، اَتہِ وٕچھُکھ کہِ حضرت عمر فاروق چھُ، ہُہ چھُ تلوار تہِ، تلوار تہِ چھُ، ننٛگے چھُ بیٚیہِ تلوار حظ. اَمہِ مطلب گوٚو یہِ چھُ آمُت غلط اِرادٕ سان. صحابہ کوٚر عرض حضرت یہِ حظ چھُ عمر فاروق تہٕ یہِ چھُ تلوار ہٮ۪تھ، اور تلوار تہِ چھِ ننٛگے ہٮ۪تھ، اَمیُک مطلب گوٚو صحابہ کھوٗژی. حضرت حمزان فرمُک حضرت تُہۍ دِیِو مےٚ اِجازت، اگر یہِ رُت اِرادت اوسُکھ آمُت تیٚلہِ چھُکھ استقبال، اور اگر غلط اِرادٕ اوسُکھ، یعنی اگر کینٛہہ غلط اِرادٕ ہٮ۪تھ ٲسۍ آمٕتۍ، فرمُکھ تیٚلہِ آسہِ عمر اور عمرٕ سٕنٛزٕے تلوار آسہِ، یعنی تلوار تہِ آسہِ أمۍ سُنٛدُے تہٕ کَلہٕ تہِ آسہِ أمۍ سُنٛدُے. یُتھ اوس بہادُر حضرت حمزہ. حضرت حمزہ گٔے دروازٕ ترٛووُکھ یَلہٕ، اَتہِ وٕچھُکھ أمۍ سٕنٛز کیفیتٕے بَدلیمٕژ حظ. سُہ بُتھ اوس نہٕ یعنی سُہ جلال، سُہ یِم ٲسۍ بِلکُل پھٕٹمٕتۍ حظ. آیہِ نبی پاک علیہ الصلوۃ والسلام ٲسۍ بِہِتھ، قریٖب بیٖٹھۍ حضرت عمر فاروق کٔتھی کھورے مُبارکَن تَل گٔے حظ. حضوٗرو ہِلووُکھ یہِ دامَن حظ، یَتھ دِژھکھ دٕنَن، دوٚپیٚس عمر کیٛاہ وٕنہِ تہِ آو نا وقت، وٕنہِ سَمجھِ ہا چون دِل، وٕنہِ سَمجھِتھ نہ کینٛہہ. فرمُکھ حضرت وۄنۍ آوُس بہٕ سَمجھِتھٕے، وۄنۍ آوُس نہٕ بہٕ سَمجھنَے، یعنی میون دِل چھُ تیار وۄنۍ اِسلام خٲطرٕ. پوٚر حضرت عمر فاروقَن کٔلمہٕ، أمۍ سُنٛد نہ یہِ اوس نہ موٚنٛگمُت نبی پاک علیہ الصلوۃ والسلام اوس، یہِ اوس نہ یا اللہ مےٚ دِ دۄیو عُمرو منٛز اَکھ عُمر، دِ مےٚ یا دِن ابوٗ جہل تہٕ نَتہٕ دِن حضرت عمر ابن الخطاب رضی اللہ تعالیٰ عنہ. یِم گٔے خۄش حظ یِتھُے کٔلمہٕ پوٚر حضرت عمر فاروقن، دوٚپُس عمر مُبارک ٲسۍ نی، کالَے موٚنٛگ بیت المقدسَس منٛز نبی پاک علیہ الصلوۃ والسلامو دُعا، سُہ دُعا چھُ چٲنسٕے حقَس منٛز قبوٗل گوٚمُت. مُسلمان دِژ نعرٕ، کِتابَن منٛز چھُ سیٖرتَس منٛز لیٚکھِتھ کہِ ییٖژاہ زورٕ نعرٕ دِژ مُسلمانو کہِ کعبۃ اللہ ہَس منٛز بوٗز مُشرِقیٖن مکہ، اور جبرائیل آو فوراً، مُسلمان گٔے نہ خۄش حظ. اِبنِ ماجہَس منٛز چھِ رِوایت، فرمُس اِش سب شروٗع، دوٚپمَس یا رسول اللہ اسلم تۄہی ہوت گٔے نہٕ مُسلمانٕے یوت خۄش، فرمُس کہِ ملایکہ تہِ گٔے آسمانَس پٮ۪ٹھ خۄش، تِم چھِ نعرٕ دِوان آسمانَس پٮ۪ٹھ حظ حضرت عمر فاروق سٕنٛدِ اِسلام کہِ وجہ سۭتۍ. یِم ٲسۍ سٲری مُسلمان تہٕ فرشتہِ گٔمٕتۍ خۄش حظ تہٕ درٛایہِ حظ. عمر یِمو حظ نٮ۪ماز پَرٕنۍ، فرمُس حضرت کیٛاہ یہِ دیٖن چھا حق؟ فرمُس ہاں بِلکُل حق. کیٛاہ تُہۍ چھُو حظ برحق؟ دوٚپمَس ہاں بِلکُل برحق. دوٚپمَس حضرت تیٚلہِ کیٛازِ پوٚرُو چھُپ کھٔٹِتھ نٮ۪ماز؟ دوٚپمَس حضرت عمر یہِ اِسلامَس منٛز تہٕ أسۍ پَرو کھٔٹۍ کھٔٹۍ نٮ۪مازَس حضرت، أسۍ حظ پَرو یِم ٲسۍ نہٕ مےٚ دِوان کعبۃ اللہَس منٛز نٮ۪ماز پَرنَس. فرمُکھ أسۍ حظ پَرو کعباہَس منٛز نٮ۪ماز، وٕچھو سُہ کُس مایکہ لال آسہِ یُس مُسلمانَن رُکایہِ نٮ۪ماز پَرنہِ حظ. حضوٗر گٔے زَبردَست خۄش رضی اللہ تعالیٰ عنہ. نبی پاک علیہ الصلوۃ والسلام زٕ صف بَنٲیِکھ حظ، اَکھ بَنووُکھ اَکہِ سایڈٕ، بیٛاکھ بَنووُکھ وُہ تھٲیِکھ اَکہِ سایڈٕ، وُہ تھٲیِکھ بیٚیہِ سایڈٕ. اَکہِ سایڈٕ اوس حضرت عمر تلوار ہٮ۪تھ، بیٚیہِ سایڈٕ حضرت حمزہ. یِم ٲسۍ نہ دۄشوے بہادُر حظ. اِسلیے فرمو مےٚ آو زَبردست نبی پاک علیہ مَدَد کَرنہٕ حضرت عمر فاروق سٕنٛدِ اِسلام سۭتۍ حظ. خٲبل گٔے تٲری مُشرِقیٖن مکان پٮ۪ٹھ، گٔے دۄشوَے اور حظ، منٛزَس نیوٗکھ نبی پاک علیہ الصلوۃ والسلام، اعلان کوٚر حضرت عمر فاروقَن اَتہِ حظ مکہ شریٖفٕکِس صحنَس منٛز، نہٕ وٕچھ سا کُس آسہِ ہہ، سُہ بہادُر کُس آسہِ یُس پَنُن خانٛدارٕنۍ ییٚژھِ بیوا کَرُن، سُہ کُس آسہِ یُس پَنٕنۍ بَچہِ ییٚژھِ یتیٖم کَرُن، اور سُہ یی تہِ تیٚلہِ کَرِ عُمرَس مُقابل. اَتہِ بوٚو نہٕ کٕہٕنۍ حظ. فرمُکھ حضرت تُہۍ پَرنٲیِو کٔرِو اِمامت تُہۍ حظ. کٔر نبی پاک علیہ، ہُم چھِ سٲری وٕچھان حظ. اِسلیے گوٚو زَبردَست، گٔے حٲران یِم حظ. اِسلیے اوس اللہ پاکَن اَمہِ ذٔریعہِ قوت دِوان. وَنُن اوس مےٚ یہِ کہِ یُس یہِ اوس اِبتِدٲیی اِسلام، وٕنہِ اوس نہٕ معراج گوٚمُت، معراج برونٛٹھٕے ٲسۍ نبی پاک علیہ الصلوۃ والسلام نٮ۪ماز پَران. اِسلیے چھِ کینٛہہ وَنان کہِ نٮ۪ماز ٲسۍ زٕ پَران، البتہ بطورِ فرض ٲسۍ نہٕ پَران کینٛہہ، بطورِ تنفُل ٲسۍ پَران، یعنی نفل نٮ۪ماز ٲسۍ فرض ٲسۍ آمٕژ کَرنہٕ، باقٲعدٕ گٔے فرض نٮ۪ماز معراج کِس موقعَس پٮ۪ٹھ حظ. معراج کِس موقعَس پٮ۪ٹھ کٔژ نٮ۪ماز آیہِ؟ پانٛژھ نٮ۪ماز. یِم پانٛژوَے نٮ۪ماز چھِ حدیٖث سۭتۍ تہِ ثٲبِت تہٕ قۄرانہِ پاک سۭتۍ ثٲبِت. مےٚ وَنیو وٕنہِ رِوایت، اِنَّ اللہ فرضا علی کُلِّ مُسلِمِن و مُسلِمَتِن خمسہ صلواتِن، اللہ پاکَن چھُ ہر مُسلمان مردَس پٮ۪ٹھ تہِ مُسلمان زَنہِ پٮ۪ٹھ تہِ پانٛژھ نٮ۪ماز
فرض کرمس قران پاکس من شو حافظو علی الصلوات والصلاه المستا وقوموا لله قانتين اللہ پاک فرمان تے کرو نمازن حفاظت البتہ خصوصی طور کر مزم نماز حفاظت مزم نماز اس لیے جو علماء فرماون کہ اس مزم اس تھاو یا چی صلوات چ لفظ ہے صلوات یعنی صلوات مطلب کو نمازن عدد عقل کیا شاز عقل جمع کیا شو یعنی جمع کم تعداد کیا شاز ترے عربی اس میں آگو اردو سون اس بیگو عربی عربی اس میں جو ترے البتہ ترن ہکو ترن تنصیف کریت یعنی ترن ہکن کھانٹ کریت کی ہس یہ ڈوڑ ڈوڑ ما روز نماز ہس تیل کس روزن ہس عقل یس تے تنصیف گس عقل اس پٹ سوکسن پٹ گس ہس ژورن پٹ یعنی اگر اس دبو کہ عقل جمع شو ترے البتہ ترن ہکن ڈوڑ ڈوڑ گس مے کس مانو کم اس تیل گو ژور ماننے ہس یعنی من زز ہس یور تے روز جماعت یور تے روز جمع قرآن چھ ون حافظو علی الصلوات تو یہ کریو نمازن یہ مانو اس ژور زتھاو ایک سائڈ زتھاو والصلاۃ الوسطی بیگ گژھ مزم نماز زت زگ ژور تو مزم گئی پانچ ہس وی کس تس چھ بحث کی مزم کس اکثر فقہ چھ ون حضرت ابن عباس رضی اللہ وحی صلاۃ العصر یہ گئی نماز یعنی فجرس تہ کری حفاظت ظہرس تہ کرو مغربس تہ کرو عشاس تہ خصوصاً کرو صلاۃ العصرس حفاظت عصرس چھ ات خصوصی دھیان حس نبی پاک فرمو من فاتت ہو صلاۃ العصر امس نماز عصر گو فقہ انما وطرا اہل ہوا مال ہو زن گو سورے اہل و عیال ضائع حس یمس عصر نماز فوت گئی یعنی مثال ذریعہ ونو اخ نفر اس حس تمس باغ بنوت حس آئلینڈس پہ آئلینڈ چھ ونان حس تک کیا جزیرہ سمندر اس اندین حس منز اس تمس زبردست بوڑ مکان شاندار اس حس اتی اس امس سورے اہل و عیال تہ اسس مال تہ اسس دکان تہ اسس گڑ سورے حس سورے اس اتی بچہ اسس بوڑ اخ کبیر اس امس اتی پنن حس اکہ دک درائی ام جزیر نبر نائی مز تو گو کنس رشتہ دارس نش یہ جزیرس من چھنا یعنی کوتاہ خوبصورت آسان یہ حس یہ زبردست آسان امس اتی سورے معلومات اس یعنی بوڑ مالدار یہ گو نبر اکہ دہ یتھے واپس آو اور واپس یتھے وچھن ات وچھن کہین حس ات وچھن جزیرے آب نمو ڈوبوم سمندرس من سورے امس کوتاہ حسرت گھس حس مال تہ موکلو اہل و عیال تہ سورے موکلو یہ وی تنہ تنہا حس اولاد اسس مال اسس گرواجن اسس مول موج اسس محنت اسن کرمس باغات اسس ات زمین اسس کل کٹ اسس سنیو سورے آبن تو یہ موکلو سورے حس واپس آو اتھ کہین وچھان یہ زمین چوک تہ ات وچھان حس امس کوتاہ نقصان گھس حس تو نبیو فرمو امس صلاۃ العصر فوت گئی من فاتت صلاۃ العصر یمس نماز عصر فوت گو فقہ انما وطرا و اہلہ مال گویا کہ زن نیوس تہ پٹ سورے آبن حس کہین رودس نہ زن بالکل خالی ات رود یم پلو ولو بس نالی ہوت اسس باقی رودس نہ سورے گو ضائع حس اللہ پاک کرن اس ما یہ باسن حس یہ باس قیامت دو حس یت ما باسی حس یہ اعمال ما شید باو چھ دنیا باو حس یت ونو منترکس باو یت چھنا مکائے وچن تا باو حس بوٹ کھنجن تا باو چپنی کھنجن تا باو حس تو اعمال ہن باو چھ ترن فکر اعمالک باو تر یت چھ یت پونس حس پگہ گژھ نہ پونس بے ویلیو حس پگہ آس ویلیو عملن حس پگہ چلن سکہ چلہ عملن ہن یت چھ سکہ پونس ہن چلن حس پگہ مکلی یہ دور حس مکلو سورے حس یہ مکلی یہ چلی نا یہ واتی نا یہ سکہ تور حس تک سکہ آن اعمال یمس یہ اعمال آن تم سی اس مالدار تی سہ وچنا کہ یہ کوتاہ یت سورۃ العصرس کوتاہ گویا کہ سہ دپ نہ اگر مے اہل و عیال تہ فوت گھس اہل و عیال تہ ضائع گھس یوت نقصان گھسم نہ یوت حسرت کرہ نا سہ کی یوتاہ تمس ہوت گھس حسرت اخ نماز عصر تراونس پہ حس تو اس لیے بہت ونان کہ پانچ نماز سورۃ العصر تو سورۃ قرآن پاک چھ ون تُہۍ کٔرِو پانٛژوَنٕے نمازن حفاظت زٕ تہٕ زٕ گٔے ژور تہٕ گٔے امہِ مطلب گوٚو خۄدا صٲبن چھِ کٔژ نماز کٔرمٕژ فرض حظ پانٛژھ نماز بیٚیِس آیتَس منٛز چھُ سورہ طٰہَس منٛز چھُ امہِ کھۄتہٕ تھوڑا تفصیٖلن وَصَبِّحْ بِحَمْدِ بِالْعَشِیِّ وَالْإِبْكَارِ وَأَطْرَافِ اللَّيْلِ کیٛاہ حظ چھُ سُہ آیت کہِ تُہۍ کٔرِو نمازن حفاظت وَصَبِّحْ بِحَمْدِ رَبِّكَ قَبْلَ طُلُوعِ الشَّمْسِ تُہۍ کٔرِو پنٛنِس رۄبہٕ سٕنٛز پٲکی بیان یعنی نماز پٔرِو تُہۍ فصبح اي فصلي تو ایک پڑھیو خدا سن خاطر نماز قبل طلوع الشمس سولا سترو گسن برون یعنی صبح نماز و قبل غروبها پی پڑھو مغرب نماز و انا الليل و اطراف النهار ایم چ پونس نماز یوان اس اطراف النهار گو مزم نماز ظہر نماز بیا گئی عصر بیا گئی صبح بیا گئی انا الليل عشاء تو مغرب نماز یعنی پور وضاحت سان جو قران ونن کی پونس نماز فرض فرض کرن وۄنۍ چھُ مسلہٕ پانٛژے کیٛازِ کَرٮ۪کھ حظ زیادٕ زیادٕ کیٛازِ کَرٮ۪کھ نہٕ اَتھ چھُ علماء لیکھان واریاہ زیٖٹھ تشریح حظ کیٛازِ کَرٮ۪کھ ووٚنوٕ تۄہہِ مخصوٗص حظ
علامہ ابن حجر مالکی علیہ رحمہ فرماوان کہ انسان مرے امس پہ یہ پانچ مصیبت، قبری ہن مصیبت، حشرک مصیبت، قیامتک مصیبت، پل صراطک مصیبت، تو نام عملک مصیبت، یعنی قبر مز ووت یہ مصیبت گھر چھنا پل صراطس ترن یہ مصیبت حس یہ ماشو خوشی ہز کہ پل صراطس ترن حس دویم نام عمل ام سات یہ بگران تمہ سات بوڑ مصیبت بیم سات جہنمک دروازی جنتک دروازی بند کرنا سوچ بوڑ مصیبت حس یہ پانچ مصیبت علامہ ابن حجر فرماون اس پانچن نماز حفاظت کر تمس ٹال اللہ پاک پانچ مصیبت حس فجر نماز کر حفاظت قبر ہن مصیبت ٹلس ہاں ظہر نماز کر حفاظت پل صراطک مصیبت ٹلس اس عصر نماز کر حفاظت نامہ اعمال ام سات بگران نین تمہ سات یہ زچن اتھس مس مصیبت ٹلس مغرب نماز کر حفاظت جہنمک اس جنتک اس درواز بند گسہ ام سن خاطر گس نا یعنی اس اپور ترم سہ مصیبت ٹلس حس یعنی اس نبر کن رود پتہ گئی جنتک درواز بند حس تم سن خاطر چھنا مصیبت یہ حس ہوک یہ اپور تارن حس پل صراطس تر بجلی ہند پاٹھ حس یہ حدیث پاکس مز اس لیے فرمان اللہ پاکن چھ پانچن مصیبتن مقابل کرنے خاطر پانچ نماز تھامچ یہ گو ابن حجر بعض علماء فرمان کہ اللہ پاکن چھ انسانس پانچ قوت نصیب کرم پانچ قوت چھنس عطا کرم قوت لامسا ات چھون چھ چھون یہ چھنا اتھ چھنا قوت چھنا پانچ قوت حس تمن کیا چھ ونان اردو پہ حواس خمسا اتھ ون صحیح آگے قوت لامسا چھون ٹچ کر آو سمجھ حس یہ شکر یہ نعمت حس ام کس شکرس مجھ اخ نماز بیا گو قوت ذائقہ چکن آو سمجھ حس یہ اخ قوت حس نا تک کرے تیرے فکر یہ ٹوٹ یہ نون دار یہ مزدار تیل سوری برابر حس آب تو کھنڈ اس نا حس اگر نی چیز آس یہ نعمت حس یہ نعمتن مز تلان کم ذریعہ حس امی ٹیسٹ یہ نعمت ام ات کس شکرانس مجھ اخ نماز بیا گو قوت باسرہ وچن یہ کتا بوڑ نعمت ہے یہ تمن پائے ان گاشی گھنٹہ خدا صب کر رحم حس یہ تمن پائے کتا بوڑ نعمت ہے اچھن ہن نعمت یہ کیا وچ حس نہ وچا مالس نہ وچا ماجہ نہ وچا مکان کت چھم دنیا کن نعمتن کیا لطف تلی حس دس ول اشول گھو دے مے کیا کتھا ہاں مے سی کھا تیتھ اشول تیتھ حس دپے نا اڑ ترسن دپان بہ پن بچہ اڑ دپان بہ پن پان وی حس یم عامہ آسان تم دن اچھا پن پان تچمت کی دس ہو رنگ تا وچمت کرہن کیا گو سفید کیا گو وزل کیا گو سب مے پائے یہ زانو تی گاشدار اس انن چھ پائے کی کیا گو حس یہ ما خدا کرن رحم حس تو وچو ان گٹ نیرو نبر حس گاش ور حس یہ گو تیتھ حس تمس باسان دہل تہ بچیس ان گٹ حس تمس سورے باسان رات رات حس مے اس اوتر ونان اچھ بچور اخ بچور پن قریب اخ ساتھی حس اصل دین دار اصل بچور عمر رسیدی حس دون مے حس گئی ماجہ لائٹے بالکل سہ اصل گاش دار حس دون اچانک گئی امس کم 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 تو اتھ گئی سارے لائٹ دون یہ راتس ہوشیارے حس دونوں دن وت فجر نماز پڑو ظہر نماز پڑو بت ان مے بہت دن موج رات چی دن ہو کت رات سکنا وچن ٹور بجے اس بجیم حس دون دہ شونگان یہ حس دون موج دن رات ووز نو بجے کوکر ثن وکھا ہو کوروا یہ کوروا حس تمہ بچار پائے حس یہ رات کیا گئی تو مجھے سورے بچار برابر حس سورے اس لیے اللہ پاک یہ کتا بوڑ نعمت حس امہ بدل اللہ پاک دن اکی بس اخ نماز پڑھ اکس نماز کر حفاظت امہ قوت باسرہ بدل اخ نعمت سہ گئی اکس نماز کر ذائقہ بدل اخ یہ ایسا بوڑ نعمت کنی نعمت دنیا نعمت ہیک لطف تلتھ اگر نی مے یہ نعمت دیتا ہی بس اخ نماز پوری زندگی حفاظت کریں یہ قوت لمس دتمی یعنی چھونچ طاقت دتمی امہ بدل اکس نماز پوری زندگی حفاظت کریں بیا گو قوت سامعہ آوا سمجھ حس سماعت بوزن یہ بوزن بیس کت یہ کیا بوزہ بچور حس تو امہ بدل دپان اللہ پاک بس اکس نماز حفاظت بیا گو قوت شامعہ مشکچ امہ بدل اخ یہ پانچ قوت اللہ پاکن انسانس دم ان پانچن بدل پانچ نماز اللہ پاکن فرض کرم بیت کی ونان بہرحال کہ اللہ پاکن اکس بندس پانچ چیز بی ادا کر یہ زیوٹ لکھن اس لکھن علماء پانچوں بدل پانچ پانچ بہرحال کیا تین کہ بندے مومنس پہ پانچ نماز فرض آمت کرن حس تو وی مسلے کہ ان پانچن نعمت بدل پانچ نماز تو یہ اللہ پاکن زندگی دس زندگی ہند نعمت کیا ات کیا دی یور شکرانہ بطور شکر دس زندگی یس دن امہ بدل کلمہ لا الہ الا اللہ یعنی کلمہ پڑھن پچس پانچن نعمتن بدل دین پانچ نماز اس تمہیں پڑھی حس تم کیا شکر کور
اوا سمجھ اس لیے فرموکھ اس نماز پڑھنے کیا تم سن کہن عبادت چھن قبول کیا کہن عبادت اوا اگر ساری ولی تہ انبیاء تمس خاطر دعا کرن فرموکھ تند حقس مجن قبول ہی گسن اس نماز پڑھ کے بیش اکثر آسن مثلا انبیاء تہ قبرن مز دعا امت خاطر ہس امت خاطر دعا کرن قبرن مبارکن مز دعا کرن تو اولیاء تہ کرن صالحین تہ آسن ود ود منگن رات رات کت وتھن تہ خدایا یت امتس کر رحم امت کس حالس پہ کر رحم یہ پریشانی کر دور تو علماء فرمان اس بے نماز آسہ تہس حقس مجھ دہی قبول گھن نہ گھس نبی سن دعا قبول نہ گھس انبیاء ہند نہ گھس صالحین ہند نہ گھس اولیاء ہند دعا قبول اس نماز پہ تہس حقس مجھ قبول گھن گو نا کتہ بڑ خیر نش گو محروم آس گو نا بڑ خیر نش آس اس لیے گھس نا کہین آس پہ دپان وی پڑوس ختم شریف وی کورس کتنا آس وی پڑوس درودی نجات وی پڑوس اس دس کہین وہ کر نماز یوت پڑ سوری خیر یہ آس ہمو سی گھس نا ہما گھس نا قبول ہے آج یل نمازی پور تو ہم سن مولی صاحب انن سوزن تھون رتس اتی ہاس یل نبی سن دعا کر ولی سن دعا کر تو مولی صاحب دعا کیا کر پتہ ہاس کم سے کم چھنا گڑ تھوڑا گوسن لگن تہ کانس دعا تم خاطر گوس نماز یل پڑھے پتہ ونتن یہ کانس عام انسانس تہ میان خاطر کر دعا خبر خدا صاحب ما بوز تمی سندی ہاس ہم چھ انن یہ دہن دہن گھنٹہ روپیس دہ ساس تہ خرچاون تہ نماز ورائی تہ سہ کیا کرس ہاس گڈ نہ چھ نماز خاطر کھڑا کھڑا اوے چھ علماء فرماون امام مالک علیہ رحمہ فرموکھ یم نماز تر بنو کافر کافر بنو وی کیا کر تم دن وی کر قتل اوا سمجھ آس قتل ثنون کر محلت میلس نا نماز یو تر نیری گھو سنس گردن تل تھو تلت یہ امام مالک سن مسلک حس اوا مالک ہیکن نماز ترت بالکل حس ہیکن ترتھ تم نماز تمن موت نماز تر تک تمہ پائے کہ اسلام تو کفر نماز مکلے تو بس گئی کفر کس حرادس مز داخل یہ حدیث مز حس نبی پاک علیہ الصلوۃ والسلام فرمو من ترک الصلاۃ متعمدا فکأنما فقط کفر یم سلات نماز ترو زانت مانت ترو نماز فقط کفر سہ بنو کافر بیس قتل گئی یقیناً یقیناً بنو سہ کافر وی علماء تعویل کرن حس امام ابو حنیفہ فرمان کافر بنو نا کی تعویل البتہ امام حنفی مسلک حس سہ یہ کہ اگر کھانا انسان نماز ترائی تمس گھو سمجھاون اگر نا باز آو کی جیل بھر ہن کیا بھر ہن جیل بن یوتھ نا توبہ کر نماز پڑھے توتھ ترزیو نا یل جیل مز یہ مجھے سہل حس کیا فرمو یہ اسلام حس یہ جماعتس پہ امام مالک علیہ رحمہ فرمان جماعت سان نماز پڑھن فرض حس امام مالک تو داؤد ظاہری یم دشوے بڑ کبار عالم فرمان کہ جماعت سان نماز آ گئی تنہا نماز پڑھیں یعنی پڑھن نماز یتن خوش گئی تتھن یم دپان نا لازمن امس جماعت ستی نماز پڑھیں جماعت ورائی یس نا کیا حدیث من لا صلاۃ لجار المسجد الا فی المسجد نماز یی نا مگر جماعت سانی حس اس لیے امام مالک تو داؤد ظاہری دپان کہ لازمن اخ نماز پڑھن ترض اور بیس جماعت سان پڑھن ترض یہ فرض عین ہر کس مسلمانس پہ لازمن نماز مسجد مزی پڑھیں اور با جماعت چھس پڑھیں عید چھس تو امام شافی علیہ رحمہ فرمان فرض چھس نہیں کی بلکہ فرض کفایت چھ جماعت سان نماز پڑھیں یعنی جماعت سے تاکید کریں آگو نماز پڑھی ہے دپوس ہے پڑھ چند دپان آج بھس پڑھن البتہ تھوڑا چیر گھن پتہ بہت شام پڑھان ترشو ثوشوے یہ مے رات ون مے کرے اکس لڑکس بے عزتی حس بڑس حس واقعہ بوڑ نفر کرمس بے عزتی مس نماز کیا چھ پڑھان آٹو اس چلان حس اسلام آباد آ بچور لجن نانگٹ اس موج ہوں تم ودنا پتہ نہ مس نماز کیا چھ پڑھان تو دپ ماج ام سن ہوں ودن دن حس وہ پڑھ وہ پڑھ تو مس نمازس پڑھان کیا مسلہ چھ کہ آٹو رکایا دہن منٹن نماز پڑھت یا تھی آسان بہت یس کالس بہت اس کالس یہ نماز پڑھ دپان چھس موج اوا گوبر کم گھس کر صبح نماز گھس پڑھیں تو پتہ اگر نا دہس فرصت یہ شام ازی پہ چش یہ پڑھان چشو مے کرس بے عزمی یہ باسان یہ باسان یہ فارملٹی پور کریں تو شام ٹھوکوک وستس دہ تو نیرو یہ نماز حس یہ مہ کھا ہو بتہ کھی تو برابر ٹائمس حس چھنا گنٹ لاگت سون پاراونس حس لڑکہ آس کور آس کس تم گنٹ لگن برابر پاراونس حس نماز خطرہ پانچ منٹ امس کیا بنہ حس برکت کپری حس نبی فرمو صلی اللہ علیہ وسلم فرمو کہ لقد ہمم تو مے دل یسن اعراض مے کرن حس فرمو بہ کرا کی جان جمع پتہ وات تمہن تھی پڑھو نماز مسجد نبویس مز امام تہ دمہ دپ تھی پڑھنو نماز پہ تلان بہ جوانن ہن جماعت تمہن دمہ لکڑ تہ ست پہ زالہ تم گھر یم نماز مسجد نبویس مز کی یم گری پڑھن حس نماز مسجد مز پڑھنے مے دل یسن تم ثنک بہ زالہ ثنک بہ یہ کتا بڑ کت ہے یعنی نبی تمنا کر بہ زالہ یم یعنی یت امتی چھ مے حاجت تو نبی کتا رحیم تو کریم ثورت ثھن ہے ات ودن اس زانیس لگے حد تو ودن اس کہ نماز متعلق فرموک اس گو نماز تراؤن تمس مت لوگ سیدھے یہ خارج از اسلام یہ مسلمان حدیث مز کہ اس منافق اس
لا يتخلف الا منافق. نماز اوس نہ پتھ روزان مگر منافقی حض نبی سندس دورس مز، یعنی سی رکی ہے اس منافق آ سی اس جماعت نماز سی پڑھان حض بس فجر تو عشا اس پڑھان کی جماعت سان حض نت گھر پڑھان تم حض اب فرمک یہ زماز منافقس پہ بری گھن اخ صبح تو بیس عشی نماز اللہ پاک رحم حض کہ اوشن شاول اوش بحث چلان حض محدثن کہ کیا ازکس زمانس مزا منافق کہ نبی سندس دورس مزے یوت خاص حض شاہ اللہ محدث دہلی فرمان کہ نبی سندس زمانس سی نا خاص آز تہ منافق حض یم علامت نبی پاک علیہ السلام بیان کر البتہ وہ ہوں کتھی ونت کنس نبی سندس دورس مز کتھی یہ گو منافق یعنی آو حکم حضورن آئے اطلاع کرنے کہ یہ عبداللہ ابن ابی فلانی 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 اس نا حضرت زید ابن ثابت رضی اللہ حضرت کمس ات رازداد رسول کو حضرت حضرت حذیفہ حذیفہ بن یمان رضی اللہ تعالیٰ عنہ یم اس رازدار رسول حضورن اس ووت یمن کہ یت مدینہ طیبہ مز کس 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 شخص منافق حض گئے نا عمر فاروق رضی اللہ تعالیٰ حذیفہ بہ چھے نہ ونان چھے سارنی ہن ون کی بس میون ون کہ میون ناو ما چھ ات منافقن لسٹس مز یوتہ اس کھوژن تو اس لیے بہرحال شاول اللہ محدث اللہ فرمان کہ قطعی چھن پائے البتہ علامت کر بیان نبی پاک علیہ السلام ژور علامت چھ منافق سنز اکھ فرموک یہے یس فجر تو سہ منافق بیس روایت میں فرموک ترے فرموک کہ ایزا وعدہ خلافہ وعد کر تو خلاف ورزی کر و ایزا تو مینا خانہ امانت یس تھا تت کر خیانت و ایزا خاصمہ فجرا یتھے لڑائی کر تو لیک لگ لڑائی مز کر اس لڑائی مز لیک کڑ منافق پچ فرمان یمس من اخ علامت یہ لبن حدیث مز اخ علامت یہ لبن وعدہ خلافی کر تو اخ حصہ امس من نفاقک اس زلامت مز یمس من یہ لبن تمس سے زس نفاق یمس مز ترے یہ لبن تمس مز ترے حص یمس مز ثور علامت یہ سہ خالص فوا منافق خالص سہ منافق خالص اور منافقس متعلق کیا ان المنافقین فی الدرک اسفل من النار ساری کھوت خطرناک جہنم آس یمن خاطر مشرکس خاطر تھی یوتہ سخت جہنم یوتہ منافقس آس حض اللہ پاک رحم آس اس لیے ووک کہ نبی سندس دورس مز جماعت سان سی گوسن پتھ اس منافق آس ہے مسلمان اس ہرگز یہ شیو کہ سہ کیا یہ نا مسجد مز مسجد مز اچھا باسان وی ہلکہ حض تھوڑا باسان وی کن یہ رواج حض کس فیصد آسان حض اللہ پاک کر رحم اوے فرموک حدیث پاکس مز فرموک کہ یل قیامت دہ میزان عدل لگ فرموک ساس مز بچ اکوے حض حدیث مز ساسو نفر مز بچ اکوے نفر باقی گھن نم نمت نو شیت نمنمت گھن جہنمس حض نو شیت نمنمت گھن جہنمس ایک لگائی حساب حض اور بیس فرمو اخ نماز ترک کر اخ نماز عزیبہ فی نارِ حکمن اکھ نماز ترک مطلب گو ترون نہ کیٚنٛہہ قزا کرن اوا سمجھ حظ قزا مطلب گوٚو پوٚرُن بیٚیِس وقتس منٛز وٕنکیٚس چھُ شام یہِ پوٚرُن نہٕ وٕنکیٚس کیٚنٛہہ یہِ پوٚرُن خۄفتنس سۭتی حظ اتھ چھِ ونان قزا کرٕنۍ بیٛاکھ گٔے ترٛاونی پوٚرنٕے نہٕ بالکُلٕے تٔمِس فرموک یُس اکھ نماز قزا کرِ عزیبہ فی نارِ حکمن أمِس یہِ أکِس حُکمس جہنمس منٛز عذاب حضرت علی یَن کوٚر أکِس حُکمس تشریح حِساب لگوو فرمو تِم گٔے 2,68,000 تہٕ 33,00,000 ؤری 2,68,000 ترٛیہِ تٕرٛہن لَچھَن ؤرِیَن دَزِ جہنمَس ییٚمۍ زٕ نٮ۪ماز یِکوٹَے پَرِ ییٚمۍ ترٛووُے ییٚمۍ ہَتَن ہٕنٛز ہَتھ نٮ۪ماز یِکوٹَے پَرِ حظ اللہ پاکَن رحم اِسلیے چھِ نٮ۪مازِ ہُنٛد زَبردَست اَتھ چھُ وَنٕنۍ اساس العبادت عبادتٕچ بُنیاد چھِ ییٚتی پٮ۪ٹھ حظ عبادتٕچ بُنیاد اَوَس اَمہِ کھۄتہٕ تھٔز عبادت چھَنہٕ مےٚ وَنے اَکہِ دۄہ چھِ کَرے مےٚ تقریٖر حظ کہِ یُس قۄرانہِ پاکَس منٛز چھِ آیت کہِ وَما خلق تُل جِنَّ وَل اِنسا اِلا لِیَعْبُدُون خۄدایَن کٔر بَنٛدٕ عبادت موٗجوٗبٕے پٲدٕ اور اَصٕل چھِ اَتھ علما تشریح کَران کہِ عبادتہٕ موٗجوٗب نہٕ کینٛہہ اَصٕل کٔرۍ اللہ پاکَن نٮ۪مازِ خٲطرٕے بَنٛدٕ پٲدٕ نٮ۪ماز وَرٲے چھِنہٕ یِمَن کٲمٕے کانٛہہ حظ کیٛازِ اَصٕل عبادت چھِ آ یۄس بِل واسطہٕ عبادت سۄ گٔے نٮ۪ماز یِوان یعنی اَ گٔے عبادت یہِ واس یَتھ واسطہٕ آسہِ منٛز بیٛاکھ گٔے بِلا واسطہٕ یَتھ نہٕ کٕہٕنۍ واسطہٕ آسہِ پانٛژھ عبادت چھِنہ فرض حظ نٮ۪ماز روزٕ زکات حج اَوا سَمٕجھ حظ تہٕ یہِ ترٛٲیِتھ عبادت چھِ یِم ژور وۄنۍ حظ یعنی یِم کَرنہِ چھِ اَکھ گوٚو کٔلمہٕ پوٚرُن اَمہِ پَتہٕ چھِ وۄنۍ ژور نٮ۪ماز روزٕ زکات تہٕ حج یِم ژور عبادت چھِ أمِس کَرنہِ حظ یہِ چھُ بہرحال گۄڈنِچ بُنیاد اَوا سَمٕجھ اَمہِ وَرٲے ما چھُ اِسلام حظ مُسلمانَس چھِ وۄنۍ یِم ژور عبادت لٲزمَن کَرنہِ یِم فرض آیَس کَرنہٕ اَمہِ منٛز چھِ گۄڈنِچ نٮ۪ماز اَتھ چھِ وَنٕنۍ وحی اساس العبادت یہِ نٮ۪ماز چھِ نٮ۪مازَن ہٕنٛز بُنیاد یہِ حظ عبادتٕچ بُنیاد نٮ۪مازٕچ سرتاج چھِ اَوے فرمُک نٮ۪ماز چھُ دیٖنَس منٛز سُے مقام یُس اِنسان سٕنٛدِس جِسمَس منٛز کَلُک مقام چھُ حظ یعنی یِتھ پٲٹھۍ نہٕ اِنسان سُنٛد جِسم کَلہٕ وٲرٕے چھُ کینٛہہ یِتھَے پٲٹھۍ چھُنہٕ اِسلام نٮ۪مازِ وَرٲے کینٛہہ چھِ دَپان نہ حظ نٮ۪مازِ سۭتی چھِ وۄنۍ اِسلام
دَپَس نٮ۪ماز نٮ۪مازٕے ہوت چھَنہٕ اِسلام کینٛہہ، البتہ نٮ۪ماز نٮ۪بَر تہِ چھُنہٕ اِسلام کینٛہہ. اَسہِ چھِ أڑۍ وَنان جٲہِل اَتہِ کیٛاہ میلہِ، اَتہِ کٔمِس میلیو؟ حضرت تھانوی فرمان ہے اَتہِ کیٛاہ میلہِ، اَتہِ کیٛاہ میلہِ؟ دوٚپُکھ اَتہِ میلہِ تی یہِ نہٕ کُنی جایہِ میلہِ حظ. حضرت تھانوی فرمان یِم چھِ وَنان ہے نہ حظ اَتہِ کٔمِس میلیو، اَمہِ نٮ۪مازِ سۭتۍ کیٛاہ گژھِ پَرنہٕ سۭتۍ، پَتہٕ کیٛاہ گژھِ اَمہِ نٮ۪ماز پَرنہٕ سۭتۍ؟ تٔمِس دوٚپُن نٮ۪ماز پَرنہٕ سۭتۍ میلے نٮ۪ماز اَسہِ، نٮ۪مازِ سۭتۍ میلے، چھِنا دَپان نہ حظ نٮ۪مازِ سۭتۍ کیٛاہ میلیو آز تامَتھ؟ تٔمِس دوٚپُن نٮ۪مازِ سۭتۍ میلے نٮ۪ماز، نٮ۪مازِ سۭتۍ میلے نٮ۪مازِ میلے نہٕ بیٚیہِ کیٛاہ گوٚژھ میلُن حظ؟ تۄہہِ آو میٛٲنۍ کَتھ؟ حدیٖث تھانوی چھُ گٔہر کَتھ کَران حظ، یعنی نٮ۪مازِ سۭتۍ میلے نٮ۪ماز، بیٚیہِ کیٛاہ گوٚژھ میلُن حظ؟ خۄدایَن دوٚپُس نٮ۪ماز چھے پَرٕنۍ، سۄے میلے اَسہِ، بیٚیہِ کیٛاہ میلیوس حظ؟ خۄدایَس نہٕ حُکُمَے گوٚژھ پَگاہ پِرٛژھان قیام دوٚپ تۄہہِ کَتہِ چھے نٮ۪ماز، دوٚپُس یہِ کیٛاہ حظ چھَم نٮ۪مازَے میلے اَسہِ، وۄنۍ کیٛاہ گوٚژھ حظ؟ چھُٹی اوس ما کینٛہہ؟ ییٚمۍ نہٕ پوٚرُے سُہ دَپان مےٚ کیٛاہ اَمہِ سۭتۍ کیٛاہ میلہِ؟ تٔمِس دوٚپُس ژٕ وٕچھَکھ پَتہٕ کیٛاہ گژھِ یہِ تَتہِ حظ، اللہ پاک کَرِ رحم حظ. تہٕ اِسلیے چھِ بہرحال یہِ نٮ۪ماز چھِنہ یہِ چھُ واریاہ جامع عبادت حظ. اَوَے فرمووُکھ اَکھ گٔے عبادت یہِ واسطہ، بیٛاکھ گٔے بِل واسطہٕ، بیٛاکھ گٔے بِلا واسطہٕ، یعنی اَکھ گوٚو یَتھ عبادتَس خۄدایَس درمیان کٕہٕنۍ چیٖز حٲیِل آسہِ نہٕ، بیٛاکھ گوٚو یَتھ سۄ عبادت یَتھ تہٕ خۄدایَس درمیان کانٛہہ واسطہٕ آسہِ، مثلاً عبادت چھُ، یہِ چھُ ڈایریکٹ کَمہِ موٗجوٗب پَران اَسہِ؟ خۄدایَس سٲری عبادت چھِ خۄداے سٕنٛدِ موٗجوٗب کَران، البتہ ییٚمِس تہٕ خۄدایَس درمیان چھُنہٕ کٕہٕنۍ چیٖز حٲیِل، یہِ چھُ یِوان سیوٚدُے اللہ اکبر، کٔمِس برونٛٹھ کَنۍ چھُ آسان حظ؟ خۄدایَس برونٛٹھ کَنۍ سٔجدٕ کوٚرُن، فرموکھ کہِ یہِ چھُ آسان خۄداے سٕنٛدٮ۪ن اَساجُدٕ یَس چھُ بَینہ قدمے رحمان، سٔجدٕ کَرَن وول ییٚلہِ سٔجدٕ کَران چھُ یہِ چھُ خۄداے سٕنٛدٮ۪ن قدمَن منٛز آسان سٔجدٕ کَران. اَوا سَمجھ، یہِ چھِ ییٖژاہ بٔڑ عبادت. اَوَے فرمو ساروی کھۄتہٕ زیادٕ قُرب چھُ گژھان بنٛدَس حٲصِل سٔجدَس منٛز حظ، ییٚمۍ نہٕ وۄنۍ سٔجدے کوٚر حظ سُہ کیٛاہ ژھانٛڈِ خۄدا صٲبَس پَتہٕ حظ؟ ربابَس تہٕ کَبابَس منٛز چھُنہٕ اَتہِ میلان ما، تَتہِ کیٛاہ میلہِ حظ ییٚمِس نہٕ، یعنی اللہ پاک فرمان کہِ سٔجدَس منٛز چھُ تُہُنٛدۍ کَل آسان میٛانٮ۪ن قدمَن تَل حظ، یعنی یوٗتاہ قریٖب چھُ، بہٕ چھُس گویا کہِ برونٛٹھ کَنۍ آسان. تُہۍ ؤنِو وۄنۍ اَمہِ کھۄتہٕ زیادٕ قُرب کَتھ منٛز گژھِ حظ؟ کیٛاہ کَہُس قُربے سٔجدے کیٛاہ عالم، یہِ زٔمیٖن جیسے ہے آسمان مےٚ، حکیٖم صٲب فرمان کہِ ییٚلہِ بہٕ سٔجدٕ چھُس کَران مےٚ چھُ باسان بہٕ چھُسٕے نہٕ، یہِ زٔمیٖن جیسے ہے زَن تُہۍ چھُکھ یِہوٚے زٔمیٖن یہِ واتنو خۄدا صٲبَس نِش حظ، یعنی زَن چھُس بہٕ تہٕ خۄدا صٲب. تہٕ یُس وۄنۍ ہُہ نالایق اَسہِ دَپہِ ہے اَتہِ کیٛاہ میلیو، اَتہِ کیٛاہ میلیو، ییٚتی میلہِ، ییٚتی میلہِ چَرسہٕ منٛزٕے سِگریٹو منٛزٕے دٔہ مہٕ چھُ دٔہ آسان چھَکان، یِمَے ییٚتی میلیو، مےٚ آو سورُے دیٖدار ییٚتی، تٔمِس دوٚپُن شیطان ہیٚکہِ یِتھ تہٕ باقٕے ہیٚکہِ نہٕ اَتہِ بیٚیہِ کیٚنٛہہ ہیٚکہِ نہٕ مِلِتھ کیٚنٛہہ، یہِ چھُ خۄدا صٲب وَنان حظ. یعنی اللہ پاک دَپان کہِ یِہوٚے وَتھ چھو بَس، ییٚمہِ وَرٲے چھَنہٕ کٕہٕنۍ مےٚ رَلنٕچ وَتھ، اگر مےٚ سۭتۍ رَلُن چھُ بَس بَزریے عبادت، بَزریے نٮ۪ماز رٔلۍ زِ مےٚ، ییٚمہِ وَرٲے نہٕ. یُس تُہۍ وَنان حظ رَباب ذٔریعہٕ نٮ۪مازِ منٛز کیٛاہ میلہِ، یہِ چھُنہ شیطٲنی کار حظ. نبیو فرمو بہٕ اوسُس یِہوٚے فَنا تہٕ دَفا کَرنہِ یِہوٚے رَباب حظ، فرمو یِم گٔے مزامِر شیطان، وۄنۍ یِم آلات چھِ گٮ۪ونٕکۍ آلات، فرمو یِم گٔے سٲری شیطان سٕنٛدۍ آلہٕ، شیطان چھُ تٔمۍ چھُنہ یِہوٚے رٲج کوٚرمُت حظ، فرمو یہِ چھُ دِلَس منٛز نِفاق وۄپداوان، نِفاقو یِہوٚے مُنافقت چھُ ییٚتہِ وۄپداوان حظ، أسۍ چھِ سَگ لَگان اَمہِ ساز ذٔریعہٕ، اِسلیے کوٚر نبی پاک زَبردَست منع حظ. تہٕ اِسلیے چھُ بہرحال عبادت چھِ یَتھ تہٕ رۄبَس درمیان چھُنہٕ کٕہٕنۍ چیٖز حٲیِل. تہٕ بیٛاکھ گٔے عبادت یہِ بِل واسطہٕ، بِل واسطہٕ مطلب گوٚو زکات، زکات چھِ أسۍ دِوان کٔمِس؟ غریٖبَس. یہِ پونٛسہٕ چھُنہٕ ڈایریکٹ خۄدایَس نِش واتان، نٮ۪ماز چھِ واتان ڈایریکٹ خۄدایَس نِش حظ، اَوا سَمجھ حظ، یہِ چھُ ڈایریکٹ واتان حظ خۄدایَس نِش، تہٕ پونٛسہٕ واتہِ نہٕ کینٛہہ، روزٕ تھاوو نہ، روزٕ چھِ بِل واسطہٕ، روزٕ چھِ بِل واسطہٕ، یہِ چھَنہٕ بِلا واسطہٕ. یعنی عبادت چھِ وَنان حظ غایتِ تزلزل، غایتِ یعنی اِنتِہٲیی خۄدایَس برونٛٹھ کَنۍ عٲجزی اختیار کَرٕنۍ، اِنتِہٲیی حظ یعنی پَنُن پان ذٔلیٖل کَرُن. ییٚلہِ بنٛدٕ نٮ۪ماز چھُ پَرنہِ یہِ کیٛاہ چھُ کَران حظ؟ یہِ حظ کھڑا گژھُن کٲنٛسہِ برونٛٹھ کَنۍ، پَتہٕ رُکوٗ کَرُن، پَتہٕ سٔجدٕ کَرُن، پَتہٕ عزتُک ڈٮ۪کہٕ، یہِ چھُنہ ذِلت حظ. ہیٚکیٛاہ بیٚیِس اِنسانَس برونٛٹھ کَنۍ حظ، بادشاہَس برونٛٹھ کَنۍ جُکنہٕ اِنسان حظ اَمہِ، یہِ دَپان ہے بہٕ چھُسا یوٗتاہ ذٔلیٖل کہِ کٲنٛسہِ برونٛٹھ کَنۍ جُک بہٕ حظ، یہِ نہ حظ چھُ کَلہٕ جُکاوُن حظ تہٕ وۄنۍ کَتہِ کَرِ سٔجدٕ، چھُنہ حظ دَپان یہِ کُس چھُ یوٗتاہ ٹوٗپۍ ترٛاوَس، یعنی یہِ چھُس تُلٕنۍ بیٛاکھ گوٚو ڈٮ۪کَے جُکاوُن حظ. اَمہِ مطلب گوٚو یہِ چھُ کٲنٛسہِ بٔڑِس ہستی برونٛٹھ کَنۍ پَنُن پان ذٔلیٖل سَمجھان، یہِ چھُ دَپان نہ اللہ بِلکُل میون مقام چھُنہٕ ژےٚ برونٛٹھ کَنۍ، بہٕ چھُسے پَنُن عزتُک ڈٮ۪کہٕ یعنی میٚژ چھُس بہٕ رَگڑاوان ییٚمہِ کَلہٕ سۭتۍ ژےٚ برونٛٹھ کَنۍ. اَمہِ مطلب گوٚو یہِ چھُ اِنتِہٲیی ذٔلیٖل بَنان بنٛدٕ کَمہِ ساتہٕ، اور خۄدا صٲبَس چھُ ساروی کھۄتہٕ اِنتِہٲیی پَسنٛد آسان، ییٚمہِ ساتہٕ خۄدایَس برونٛہہ کَنۍ بنٛدٕ عاجِز بَنہِ تَمہِ ساتہٕ چھِ اِنتِہٲیی محبوٗب خۄدایَس پَسنٛد. اَوَے فرمو ساروی کھۄتہٕ زیادٕ پَسنٛد چھُ خۄدا صٲبَس سٔجدٕ، کیٛازِ اَتھ منٛز چھُ ساروی کھۄتہٕ زیادٕ ذِلت پَنٕنۍ ہاوان حظ، یعنی یہِ چھُ دَپان یلہٕ بہٕ چھُس نہٕ بِلکُل کِہیٖنۍ میٚژ سۭتۍ میٚژ، اعلیٰ طرفا چھُکھ ژٕ، چٲنی ذات چھِ تھٔز، بہٕ چھُس نہٕ کِہیٖنۍ حضرت، بہٕ حظ چھُس حقیٖر تہٕ ذٔلیٖل، مےٚ حظ جُکو پَنُن عزتُک ڈٮ۪کہٕ تہِ میٚژ سۭتۍ، مےٚ نہ حظ چھُ کِہیٖنۍ میٛانہِ حیثیت نہٕ. اَوا تُہۍ سَمجھ حظ. تہٕ وۄنۍ چھِ عبادت وَنان یَتھ منٛز اِنسان بنٛدٕ اِنتِہٲیی عٲجزی تہٕ اِنتِہٲیی پَنُن پان ذٔلیٖل سٕنٛدۍ کٔرِتھ، یہِ چھُ گژھان خٲلی یہِ تعٲریٖف فِٹ، اَتھ چھِ عبادت وَنان، یہِ عبادت گٔے بِل واسطہٕ، یعنی یَتھ نہٕ کٕہٕنۍ حایِل آسہِ درمیان. بیٛاکھ گٔے بِلا واسطہٕ عبادت، وَنیو اَسہِ یَتھ منٛز اِنسان ذٔلیٖل
ذلیل کر برٹھ کن پان اوے ونان خدائے سی ہوت شب عبادت کیا شب انسانس شب پن پان ذلیل کرن کمس برٹھ کن ہوت اس بیس برٹھ کن چھن پن پان ذلیل کرن اس عبادت ون وی کانس برٹھ کن کلس برٹھ کن کنی برٹھ کن بدل کس برٹھ کن یہ ہک نہ کریت کیاز تس چھن سو مقام تس چھن سو مقام بس یہ خدائے سند شان کی یمس برٹھ کن بند پن پان ذلیل کر پن پان جکائے یہ چھن بی کانس شان تو بیا گو دویم عبادت روز روز گئی نا روزن مز کیا عبادت چھ کیا آسان کر روز ون عام پہ کھیون چون ترا صبح صادق پہ غروب آفتابس تام نہ کھیون تو نہ چون تو نہ جمع کرن یمن ترین چیزن چھ روزن کھیون تہ ترا چون تہ ترا پنہ گرواج نش گھن ترا تو یس یہ عبادت یہ عبادت اتن کان شک البتہ یہ عبادت استغنا عبادت استغنا مطلب گو یہ بے نیاز گھن کم نش پن پان چھ بے نیاز کران کم چیز نش کھین نش تہ چن نش تہ گرواجنہ نش تہ یہ شان خدا صبن بے نیازی ہن شان خدا صبن یت مز ماش ذلت ات عبادت من ذلت یت مز استغنا یعنی یہ بے نیاز سمجھن کھین نش تہ چن نش تہ ساروی چیزوں نش دان مجھے کنچ حاجت نہ کھین چی نہ چن چی نہ گرواجنہ ہز یہ خدا سن شان بے نیازی اسلیے ہاں آجی ماش یت مز ماش عبادت ون یت مز انسان بے انتہا عاجز بنہ یت ما عاجز بننی یہ دپان دم نا کھمو نہ چم نہ کس کرواج نش یہ بے نیاز بنان یہ عاجز بنان عاجز بن مثلاً یہ کھی ہے تیلے دفعہ یہ گو عاجز کھین چین نش یہ کھین چینک بنو عاجز یہ کھین چینس برٹھ کن سی گو یہ عاجز امس کھین چینس ضرورت ہو ویز پیو تو بس لوگن وی کھیون یہ دپان نا بہ کھمن دہس یت عبادت من عاجزی اور یہ سانہ استغنا کم سن بے نیازی ہن شان کم سن وی عبادت سہ اتس عبادت کیس بلا واسطہ آس عبادت یہ البتہ خدا سن حکم ذریعہ یعنی خدائن دب تھی تھو روز اس تھو وی بنے عبادت یہ اگر خدائے حکم دی ہے تیل بنہ عبادت کیاز یہ کام خدا صبن یعنی خدائے نہ کھینک محتاج نہ چنک محتاج نہ گرواجن ہند محتاج یہ تسی کامہ کرنے اس پروردگار کرنا اوا سمجھ وی عبادت مقصود یہ عبادت بلا واسطہ یہ بل واسطہ یہ اتے پہ زکات دن ات مز کیا غریبس دان بوگر یہ کم سن شان خدا سن شان اوا سمجھ حج کر تر مزے بے نیازی ہم خرچہ پونس مقامس پہ گھن ہور گھن یہ اس لیے علما فرمان کہ اس عبادت ڈفنیشن فٹ گھن سہ گھن خالی نماز پہ اتھ مجھے انسان ذلیل بنان باقی کوئی عبادت من ذلیل گھن روز ذریعہ کھانا ذلیل گھن زکات ذریعہ کھانا رٹن وول بچور ذلیل دون وول کتھ دان سہ شان فخر سان دان حج کرن وول کر کیا طواف کر عرفات من گھن شیطان کہیں لگاؤن یہ ذلت کام یہ ذلت کام اس لیے دن علما کہ اس عبادت مکمل ڈفنیشن فٹ گھن سہ گھن خدائے دپان عبادت نمازی اما خلق تل جن ول انسا اس کری نہ انسان تو جن پود مگر خالی نماز خاطر یعنی اکوئے کم تھوک بار سہ نماز پڑھ یہ تھز عبادت تو بہرحال اس کن درائے اوا یہ سمجھ کس منٹ روز وہ منٹ چھ تو یہ گئی بہرحال نماز تو نماز انتہائی اسلامس من مقام یعنی اسلامس من انتہائی مقامات نماز تو امیک ساری آئمہ امیک قائل کان دن کافر بنو کان دن بس کافر بنو نا کی البتہ کم سے کم جیلس بھر ہون اتس کالس توب کر تیس کالس ترزیو نا یل کی نماز لجن بی پڑھن تو ترون پتہ یل یعنی ییس اہم چھ نماز تو وی بہرحال نماز فرض وی مسلمانس پہ البتہ ام فرض خاطر گڈن کی شرائط پیون پور کرنی بوڑ عبادت ام خاطر کی شرط تھمت اسلام من یل چی مز یم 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 شرائط یا لبن تو ات گھ نماز لائق اد ہیک سہ نماز پڑھت وی مسئلہ کہ اس نماز کس چیز فرض کر نماز کس چیز کس چیز کرنا وقت کیا کرنا وقت بروٹ نماز فرض مثلاً ون عشا ووتمت ہفتہ نماز میں ووت اللہ پاک کن رحم ازن مزن مود کھا تمس پرسا خدا صب ہفتہ نماز کی پورت نا امس چھ یہ فرض ون اس لیے اس نماز فرض کر سہ کس کر امیک سبب نماز فرضیت وقت بارنگ نیچو گھن امس پہ فرض کی ووتس نا وقت فرضیت اتھے پہ نماز آئی نا وشا نماز نہ فجر نماز وی پگہ پڑھ فرض نہ پگہ پیشن پڑھ نہ ازیک
خفتنی پڑھن کیاز ونی آو وقت اس لیے یس چیز فرض نماز کرن سہ گو وقت البتہ یہ وقت شرط تہ یہ وقت شرط چھ نا وقت آس یہ شرطو مز تہ آ گو سبب تہ وقت بنان شرط تہ وقت بنان یہ زہ چیز بنان تہوا سمجھ حس اوہ چھ دن غور سان بوزن حس یعنی یہ زہ چیز حس وقت بنان شرط تہ وقت بنان سبب تہ یعنی یہ نماز خطر شرط تہ نماز خطر سبب تہ یعنی سبب بنو سانہ نماز فرض گھنس وقت اگر نو وقت یہ اس سبب کہیں نماز فرض گھنس ما اس حس بس نا وی آو عشا وقت حس کس سبب اس گئی نماز فرض حس عشا نماز کہیں ہپر شرط تہ حس نماز مزہ یہ شرط علما دپان یہ کت پہ بن اکوئی چیز کت پہ بن فرض تہ شرط تہ کت پہ بن تو سبب تہ بن دے آسان دوک سبب بن فرضیت خطر ادا خطر حس اوا سمجھ حس یعنی امس گھس نماز امس پہ گھس فرض یہ بنو سبب وقت فرض خطر بنوس سبب اور ادا خطر بنو شرط یعنی یوتھے نماز لگ ادا کریں حس یوتھے ادا لگ کریں نماز تو آو نا سمجھ کنسی حس آو سمجھ حس شرط بنوس وقت سبب بنوس فرض وز فرض گوس نماز وقت نماز امس وقت ذریعہ حس تو شرط چھس یہ ادا ذریعہ یوتھے ادا لگ کرن امس گھنٹ وچن کہ وقت حس آو سمجھ حس یہ زیادہ زیوٹھ مسلہ کی حس تو وی بہرحال وقت نماز تمی سات گھن فرض یل گئی ساری مسلہ حل حس عشا نماز بروٹ پڑھن دپان اک گنٹ وہ منٹ تھو یہ کم متعین وقتہ متعین وقت اس نبی پاک علیہ فرمو ایزا غابت شفق یوتھے شفق گھس غائب یہ یہ ما حس پانے لگاو سہ اک گنٹ وہ منٹ بروٹ اوڑی گنٹ تھوان حس دونوں گنٹ تھوس یہ ماہ رمضان من گنک حس یہ کیا ون حس آخری شعبان کی کنترہمہ کر مشور مسجد مزہ حس وی کتا وقت تھو یہ پانے کر مقرر حس حالانکہ پان ما گھس حس خدائن کر نماز تہ فرض نماز ہند اوقات تہ کر فرض چھ نہ کہ لکھت ان صلاتا کانت علی المؤمنین کتاب موقوتا خدائن کر نماز فرض البتہ پنن مقرر وقتن پہ حس وقت بروٹ یہ فرض امی مطلب گو اگر اک انسان فرض وقت بروٹ فرض نماز ادا کر سہ گھس نا ازن پڑھو وی عشا سہ سہل حس وچو کیا حس سمجھا تھی بوزیو وی سوری یہ سوری سمجھ حس اس لیے گھس وقت ضروری حس نمازو خطر گنت وقتن ہند بیان کرن حدیث پاکس مجھے حضرت نبی پاک علیہ السلام فرمو اکثر حدیث کن کتابن مز فرمو جبرائیل دو لٹ میں امامت کرنے حس کس لٹ حس کعبۃ اللہ ہس مز دو لٹ کرک امامت اکہ دہ آو ظہر وز ابتدا مز کرک ابتدا مطلب یتھے آفتاب گو بلند اوا سمجھ حس چیزک سائے گو غب اوا سمجھ حس امس برابر پنس نیزس پہ آفتاب تھوڑا ہلو ڈیریکٹ ووت کلس پہ معمولی ہلو تھوڑا بہت امی سات لج جبرائیل امامت کرن فرمو ابتدا یا رسول اللہ وسلم تو جبرائیل کر امامت مے پڑ پتہ آو عصر عصرس کمہ سات آو فرمو کہ زارا کل مثلن مثلہ یعنی ہر چیز گو سائے تمیک اخ مثلہ حس اخ مثلہ مطلب گو بہ ہاؤ تک مثال حس قلم چھ نا قلم حس اکھ گو مثلہ تو بیاکھ گو مثلہ یم گھن ساری مسلہ چھ نا اس پتہ ہاؤن حس اکھ گو یہ نا کہ حس یہ یت سائے پنی حس چھ نا یہ امیک سائے پینک یوت تامت یت ونان سائے اصلی کہ یوت تامت حس یہ نا یوت یہ گو امیک سائے اصلی پتہ گو یہ گو اخ مثلہ یہ گو زم مثل یہ گو حدیثن مجھ امی اتبار آمت حس کہ جبرائیل آو مے عصر وز تمہ سات نماز پڑھنا یم سات ہر چیزک سائے اس مثل گومت اوگن یہ گو پن یت حس یت پہ اخ یعنی یم ورائے سائے اصلی ورائے اخ اس گومت سائے اس گومت ڈبل حس یعنی اخ یم اک ورائے اس اکے فرمک جبرائیل آو تمی سات یم سات اخ مثل اس آفتاب ووتمت یعنی آفتاب اس توتھن ووتمت کہ سائے اس چیزک پیوان اخ مثل فرمک تمہ سات آو پتہ آو مغربس ہینا غابت شمس یم سات آفتاب غروب گو آفتاب گو غروب ہو تو آو جبرائیل کرن امامت یا محمد کھساس پت کی کر ثہ ابتدا پتہ آو عشا وز یم سات شفق احمر اس مکلیمت اخ سرخی اخ آسمانس پہ شام پتہ واریاہ چیر بعد اخ سرخی گوڈ سفیدی پتہ سرخی خبر وچمت آپ پرانو حس گوڈ گھن تھوڑا سفید ہو آسمان تمہ پتہ پہر کھنڈ بعد دہ بہ منٹ تقریباً آن یہ ٲٹھ یا دہ پہ بہن منٹن تا فرق گھن پتہ سرخی ہش
پتہٕ چھِ آسان سُرخی گژھان غٲب فرمان امی ساتہٕ آو جبرائیل تہٕ کٔرٕن اِمامت پوٚر مےٚ پٔتۍ کِنۍ پتہٕ آو فجرِ وِز ییٚمہِ ساتہٕ فجرِ مُستطیٖل آو صُبحے صادق آو صُبحے صادق امی ساتہٕ آو جبرائیل تہٕ کٔرٕن اِمامت مےٚ کٔر پتہٕ آو بیٚیہِ دۄہ ظہرَس ظہر پوٚر نہ اکھ حظ پتہٕ آو بیٚیہِ دۄہ حظ کمہِ ساتہٕ ییٚمہِ ساتہٕ ہر کُنہِ چیٖزُک سایہِ اوس ووتمُت اکھ مِثلہٕ أتھۍ قریٖب قریٖب آو تہٕ پرنووُکھ نٮ۪ماز حظ یعنی گۄڈٕ پرنووُکھ اِبتِدٲیی وقتس منٛز ییٚمہِ ساتہٕ ہر چیٖزُک سایہِ گٹیومُت اوس پتہٕ آو بیٚیہِ دۄہ کہِ ڈبٕل اوس گوٚمُت ہر چیٖزُک سایہِ یعنی پننہِ سایہِ ورٲے اوس اکھ بیٚیہِ سایہِ ترٛومُت چیٖزن حظ یعنی واریاہ ژیٖرۍ آو حظ یعنی قریٖب دِگرس قریٖب آو حظ گۄڈنٮ۪تھ آو اِبتِداہن آفتابس منٛزس پتہٕ آو آفتابس واریاہ ڈِلیومُت کوٗتاہ اوس ڈِلیومُت کہِ ہر کُنہِ چیٖزُک سایہِ اوس گوٚمُت پننہِ سایہِ ورٲے اکھ مِثل یعنی ڈبٕل اوس گوٚمُت کٲشِر پٲٹھۍ حظ پتہٕ آو شام یہِ حظ دِگرٕ وِز دوٚیمہِ دۄہ دِگرن سُہ پرنووُکھ ہر کُنہِ چیٖزُک سایہِ اوس گوٚمُت ڈبٕل یعنی ییٚمہِ ورٲے ٲسۍ بیٚیہِ زٕ گٔمٕتۍ یعنی ترٛےٚ بوٗزۍ دۄہ کٲشِر پٲٹھۍ حظ پتہٕ آو مغربس ییٚمہِ دۄہ راتھ پرنووُکھ مغرب تمہِ دۄہ پرنووُکھ أزۍ تہِ حظ یعنی بس آفتاب اوس لوٗسیومتُے آو جبرائیل کٔرٕن نٮ۪ماز راتھ تہِ آو نہٕ امی ساتہٕ حظ آز تہِ آو امی ساتہٕ پتہٕ آو عشا وِز تھین اصل اصل لایِن ییٚمہِ ساتہٕ عراقہٕ ہُنٛد تِہٕے اوس حِصہٕ اوس ووتمُت یعنی آوا سمجھ حظ امہِ ساتہٕ آو پتہٕ کیاہ فرمٲے صُبحس یا محمد اے محمد صلی اللہ علیہ وسلم حاضا وقتُ کا و وقتُ امبیاے مِن قبلی کا صُبحس یہِ گوٚو یہِ چانٮ۪ن نٮ۪مازِ ہُنٛد وقتہٕ حاضا یہِ چھُ چانٮ۪ن تہٕ چانہِ یہِ اوس چانٮ۪ن نٮ۪مازِ ہُنٛد بیٚیہِ چانہِ اُمت کٮ۪ن نٮ۪مازِ ہُنٛد وقتہٕ یہِ اوس چٲنۍ تہٕ چانٮ۪ن امبیا امہِ برونٛٹھ ٲسۍ یِمن سارنٕے امبیَن ہُنٛد وقتہٕ اوس یِمنٕے دۄن نٮ۪مازن درمیان امیُک مطلب کیاہ گوٚو صُبحے صادق پٮ۪ٹھ ہیٚکہِ برابر دوٚیمہِ دۄہ آبت بیٚیہِ حظ جبرائیل فجر نٮ۪ماز سۄ پوٚرُکھ کہِ آفتابس لوٚگمُت کھسنہِ آفتابس لوٚگمُت تمی ساتہٕ پوٚرُکھ فجر نٮ۪ماز امیُک مطلب کیاہ فرمو صُبحس اے محمد صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ مےٚ گۄڈنِچ نٮ۪ماز پٔر اور دوٚیمہِ دۄہ ییٚمہِ دۄہ مےٚ دوٚیِم نٮ۪ماز پٔر یِمن دۄن نٮ۪مازن درمیان چھُ چون وقتہٕ اور بیٚیہِ چانہِ اُمت کٮ۪ن نٮ۪مازن ہُنٛد وقتہٕ یعنی یِمن دۄن نٮ۪مازن منٛز درمیان ییٚمہِ ساتہٕ تہِ تۄہہِ نٮ۪ماز پرٕنۍ ادٲیی گژھِ قزا گژھِ نہٕ یہِ مُکمل ثواب میلنو وۄنۍ چھِ ییٖژاہ علما ونان کہِ یہِ گوٚو مُستحب تہٕ یہِ گوٚو مُکروٗ یعنی ییٚمہِ ساتہٕ میلن ثواب زیادٕ ییٚمہِ ساتہٕ میلن کم یِژٕے فرق چھِ باقٕے نٮ۪ماز آسہِ ادا قزا گژھِ نہٕ أسۍ کیاہ چھِ ونان کٲشِر حظ أسۍ چھِ دپان جماعت چھُٹے تہٕ ڈۄڈ بجے اپور پٮ۪ٹھ دۄیہِ بجہِ ڈاے بجہِ پٮ۪ٹھ کٲنٛسہِ ظہر نٮ۪ماز دپان چھِ سۄ گٔیی قزا وۄنۍ یہِ چھِنہٕ قزا حظ یہِ چھِنہٕ قزا کینٛہہ یِمن دۄن وقتن درمیان فرمو جبرائیلن حضرت تُہُنٛد تہٕ تُہنٛدِ اُمتُک وقت چھُ یِمن دۄن نٮ۪مازن یعنی فجر نٮ۪ماز پرنٲو گۄڈنِکۍ دۄہ آفتاب یہِ حظ یہِ صُبحے صادق کھٔستٕے یوت یعنی بانٛگ وِزی فورن بانٛگ وِزی آیہِ تِم جبرائیل پرنووُکھ دوٚیمہِ دۄہ ییٚمہِ دۄہ آفتاب اوس لوٚگمُت کھسنہِ تہِ پتہٕ فرمووُکھ یِمن دۄن وقتن درمیان چھُ تُہُنٛد یِمن دۄن نٮ۪مازن درمیان چھُ تُہنٛدٮ۪ن نٮ۪مازِ ہُنٛد وقتہٕ حظ معلوٗم سپدیو کہِ اِنسان اگر فجر نٮ۪ماز آسہِ پرٕنۍ سُہ ہیٚکہِ پٔرِتھ بانٛگ وِزی پٮ۪ٹھٕے آفتاب کھسنس تامتھ حظ أسۍ کیاہ چھِ ونان کٲشِر اسہِ چھُ گوٚمُت اللہ پاکن اسہِ چھُ مرضہٕ گوٚمُت حظ أسۍ چھِ دپان نہ ییٚمہِ ساتہٕ گاش آو تہٕ وۄنۍ ہیٚکہِ نہٕ نٮ۪ماز یِتھ وۄنۍ گٔیے قزا وۄنۍ گٔیے قزا حالانکہِ حنفیتُک مسلہٕ چھُ کہِ پوٗرٕ گاشہِ چھِ نٮ۪ماز پرٕنۍ مُستحب حظ پوٗرٕ گاشہِ یہِ چھُ حنفیتُک مسلہٕ حظ اِمام شافی سُنٛد مسلہٕ یِم شافی یِمن چھِ ونان أسۍ حظ تہٕ تِم چھِ دپان کہِ مُستحب وقت چھُ فجرُک فورن جلدی پرٕنۍ بانٛگ پٲٹھۍ تھٲیِو لٲگِو فجر أسۍ چھِ دپان نہ پوٗرٕ یُتھُے گاش یی حظ اکھ گوٚو انہِ گٔٹِس منٛز گاش یی پوٗرٕ اَصٕل پٲٹھۍ ییٚلہِ گاش آو اَدٕ پٔرِو نٮ۪ماز اَمی ساتہٕ چھُ زیادٕ ثواب فجر نٮ۪ماز پَرنَس اَوَے سَمجھ اَسفِروٗل ییٚلہِ فجر یہِ چھُ حدیٖثَس منٛز حضوٗر فرمو تُہۍ پٔرِو خوٗب روشنی منٛز فجر یعنی یُتھُے خوٗب آسہِ روشَن گژھان پوٗرٕ آسہِ روشنی پھٔہلان پَتہٕ ٲسۍزیو فجر وجہ فن نہ ہو آ اعظم ال اجر فرمو اجر گژھِ میلوٕ زیادٕ اجر میلوٕ ثواب میلنو زیادٕ ثواب کیٛازِ میلن زیادٕ حدیٖثَس منٛز چھُ شیخینَس منٛز چھِ رِوایت نبی پاک علیہ فرمو کہِ خۄدا صٲب فرمان اگر تُہۍ اکھ ٲسِو تہٕ نہ پَتہٕ آسہِ بیٛاکھ فرمُکھ یِم آسن گژھن جماعت کَرٕنۍ کیٛاہ گژھِ نہٕ حظ اَمہِ کھۄتہٕ اَفضل چھُ اگر اَکھ اِمام آسہِ بیٚیہِ آسن زٕ نَفر تَمہِ کھۄتہٕ اَفضل چھُ اگر اَکھ اِمام آسہِ پَتہٕ آسن پٔتۍ کِنۍ اور ساروی کھۄتہٕ پَسنٛد چھُ خۄدا صٲبَس سۄ جماعت یَتھ منٛز مُقتدی زیادٕ آسہِ یَتھ منٛز کثرت آسہِ تُہۍ ؤنۍ تو مےٚ کثرت گژھِ اَسہِ زیادٕ فورَن پَرنہٕ وِزِ کِنہٕ ژیٖرۍ پَرنہٕ وِزِ یعنی نٮ۪مازِ یِن حظ صُبحن زیادٕ ژیٖرۍ کِنہٕ سُلی یِن حظ یِن حظ ژیٖرِ یوٗتاہ اِنسان ژیٖرۍ پَرِ تیوٗتاہ یِن مُقتدی تہِ ژیٖرۍ زیادٕ حظ یوٗتاہ سُلہِ پَرِ اگر تُہۍ وٕچھِو نا یہِ چھُنہ پَران تۄہہِ فجر حظ اگر تُہۍ اَتھ دَہہِ مِنَٹ برونٛٹھ کٔرِو نہٕ دَہہِ مِنَٹ حظ یِم یِوان چھِنہ رُٹیٖنَس منٛز حظ تِمو منٛز تہِ آسن خبر کۭتیاہ بیٖٹھمٕتۍ حظ یہِ چھُ اَتھ خٲصیتٕے حظ یوٗتاہ اِنسان ژیٖرۍ پَرِ اَمہِ کھۄتہٕ ہُرٮ۪ن ہُہ دَپہِ ہو نہ وۄنۍ چھِ ییٖژاہ ژیٖرۍ شۄنٛگَن وول دَپہِ نہ وۄنۍ گژھِ وۄنۍ پَزِ وۄتھنٕے حظ اَوا سَمٕجھ حظ تہٕ اِسلیے چھُ خۄدا صٲبَس محبوٗب یَتھ سۄ جماعت یَتھ منٛز کثرت آسہِ کَم نہٕ کٔثیٖر جماعت چھَس پَسنٛد حظ اِسلیے فرمو نبیو کہِ
فجر نماز بہتر گاشت پڑھیں وجہ کیا چھ وجہ چھ کہ زیادہ یہ نماز پڑھنے ہس اوے چھ یم سان یس یہ تقریبا حنفی مسلک چھ کہ کوتا فرق تھاو اسی بانگ تھاون ہس اسی تھاون بانگ پٹھ کوتا فرق ہس بانگ پٹھ چھ تھاون نماز دمت 30 منٹ 35 منٹ یہ گسن تھاون ہس یہ چھ الٹا اس کرن اس گس کرن نماز پٹھ ہے زوال اس تامت نماز پٹھ زوال یس نماز لے اس پٹھ زوال اس تا کوتا ٹائم رود ہس تیوت تھو وقت ا درمیان نماز پٹھ زوال اس تام بانگ پٹھ نہ نماز پہ زوال آسان تھو تیوت وقت کہ اگر اخ نماز امامس بس خراب گھس سہ بیاہ نماز اصل پہ ہکن پڑھ یعنی اگر دہن منٹن سہ اخ نماز پڑھے پتہ اگر سہ نماز خراب گئی پتہ گھس بی دہ منٹ گھس روزن کہ سہ ہکہ بیاہ نماز تہ پڑھ بس پتہ گئی زوال وقت واتن زیادہ کھو زیادہ 20 منٹ یل زیادہ تھائے اوڑ گھنٹہ گھس تھاون نماز پہ اشراق یتھ حس زوالس تام اکثر یہ بڑ بڑ نا بڑ پور مسلح حنفیس پہ عمل کر تم یہ عمل کر تم نماز پہ تھاون ات زوالس تم اوڑی گھنٹہ کیاز دہن پندہن منٹن من مکلائے مولوی صاحب نماز پڑھت اگر وی خراب تہ گھن کن سات گھن کی گو گڑبڑ فاسد گئی نماز نمازی آئی نا امس دپان نو نماز پڑھ پتہ گھس وقت روزن تہ حس تیوت ٹھیک تہ پڑھ نا کہ وی روز نا وی روز نا وقت حس اس لیے یہ ہن اوا سمجھ حس آز کس بج حس ست بج ست نا ست بج کچھ ساڑھے ست زوال حس ست اٹھو یعنی کم سے کم گھس ست بج آز نماز لاگن حس ست بج ٲٹھ شٹھ پانٛژھ منٹ پٮ۪ٹھ سَتہِ تہِ پَران حظ اَصلی حنفیت چھِ یِہوٚے حظ اِمام شافی دَپان کٔژِ بَجہِ بانٛگ شیٚیہِ بَجہِ چھِنا سُہ دوٚپُن پانٛژھِ مِنٹہِ پٮ۪ٹھ شیٚیہِ لٲگِو نٮ۪ماز تِمَن نزدیٖک چھُ سُلی پَرٕنۍ اَفضل اَسہِ نزدیٖک چھِ ژیٖرۍ پَرٕنۍ اَفضل اِمام صٲب علیہ رحمٰن سُنٛد مسلک چھُ یِہوٚے کہِ ژیٖرۍ پٔرِو کیٛازِ دَپان نبیٖن ہے فرمو اَصفیٖرُ لِل فجر نٮ۪ماز ٲسۍزیو خوٗب روشنی منٛز پَران اِنو اعظم الِل اجر یہِ چھو اجر دیناوان زیادٕ یوٗتاہ ژیٖرۍ پٔرِو تیوٗتاہ مِلیو اجر زیادٕ اَوا سَمجھ حظ اِسلیے چھُ بہرحال أسۍ چھِ وۄنۍ دَپان حظ پرٛٲنۍ آیہِ پرٛٲنۍ آیہِ حظ وۄنۍ کیٛاہ کوٚر پرٛانہِ وۄنۍ کوٚر اَسہِ ییٚلہِ ییٖتیٛاہ مون تِمَن وَرٲے حظ أسۍ دَپان حظ پرٛون اوس نہٕ یَزار تہِ لاگان وۄنۍ یِمو دوٚپ اَسہِ نہ حظ پرٛٲنِس لاگنٕے وۄنۍ یِمو أسۍ تہِ حظ پرٛٲنۍ پَڑے یَس ٹیٖن شَڈَس منٛز نٮ۪ماز تہٕ أسۍ دَپان حظ ہاں أسۍ وۄنۍ کَتہِ کوٚر اَسہِ پٮ۪نلِنٛگ حظ وۄنۍ کَتہِ تھاو لاگو أسۍ لایٹہِ تِمو ٲسۍ لالٹیٖنَس گاشَس نٮ۪ماز پَران تِمو چھِ ژٲنٛگۍ زٲمٕتۍ ہُتھ ژٕ کُس درٛاوُکھ نوٚو بِدَتی وۄنۍ لٲجِتھ ژےٚ لایٹ حظ ووٚن نا کٲنٛسہِ حظ برونٛٹھ ٲسۍ شرٛنہِ سۭتۍ دَنٛد کَڑان میٛانیو سانیو پرٛانیو آباو اَجدادو چھُ ساروی کوٚڑمُت پٕلاس ذٔریعہٕ دَنٛد ژٕ کُس درٛاوُکھ وۄنۍ کَڑٮ۪کھ ژٕ مِشیٖن ذٔریعہٕ دَنٛد وَنان چھِ ڈاکٹرس حظ ژٕ کُس آو ہُنوٕے ٹیکنالجی وَنان وول اَسہِ اَدٕ دوٚپو تَمہِ دۄہ اوس سُے دور حظ علمٕچ ٲس کٔمی تہٕ وۄنۍ آو اللہ پاکن کٔر یہِ موقعہٕ فراہم بہرحال آو علم آو دُنیاہَس منٛز وۄنۍ گژھِ درٛاے وضاحت درٛاے حظ نبیو کیٛاہ چھُ فرمُت اسلم فِقہ حنفی کیٛاہ چھُ وۄنۍ چھُ بہتر کہِ مانو حظ چھُنا تِمن ٲس نہٕ پاے تِمن گٔے نہٕ کانٛہہ حرج حظ کانٛہہ زَن پٮ۪ٹھ ہا سُلی تہِ أسۍ دَپو نہٕ تٔمِس آیہِ نٮ۪ماز حظ اَسہِ ووٚن نہ کہِ کَتہِ پٮ۪ٹھ کوتاہ چھِ بانٛگہِ پٮ۪ٹھٕے یہِ برابر البتہ وۄنۍ چھُ مسلہٕ کہِ ثواب کَمہِ ساتہٕ مِلان زیادٕ حظ أسۍ چھِنہٕ حظ ییٚلہِ سٲرسٕے دوٚپ حظ سٲنِس بَچَس گژھِ نہٕ نمبر یِنۍ زیادٕ مےٚ گژھن زیادٕ نمبر یِنۍ نوکری کَرِ تہٕ تَنخاہ گژھِ ییٚتہِ تہِ وَنو نٮ۪ماز پَرو ثواب گژھن زیادٕ مِلٕنۍ حظ چھُنا پَگاہ چَلہِ نہ یِہوٚے سِکھ حظ ییٚمِس ییٖتیٛاہ رۄپیہِ آسن تٔمِس میلہِ تیُتھُے درجہِ تیُتھُے جنت میلٮ۪س حظ یُس کَم آسہِ بِچور سُہ آسہِ تَتہِ تہِ غریٖبٕے حظ لۄکُٹ درجہِ میلٮ۪س نہ اَوَے چھِ حدیٖثَس منٛز بیٛاکھ آسان تِمن تہِ اللہ پاکن سُہ مرتب کوٚرمُت نصیٖب حظ تِم آسن یِتھ پٲٹھۍ وٕچھان یِتھ پٲٹھۍ أسۍ تارکَن چھِ وٕچھان یِتھ پٲٹھۍ اَسہِ تٔمۍ سٕنٛدِ مرتبَس وٕچھان حظ یِمن گژھِ نہ حسرت دَپہِ یہِ تہِ اوس میے سۭتۍ یہِ تہِ اوس میونُے گامہٕ روزان وول میٲنِس محلَس منٛز روزان بٔلکہِ میانہِ کھۄتہٕ غریٖب اوس نظر تہِ کھوٚت ووت یہِ بیٚیہِ آسہِ پَتہٕ تَتہِ سۄ پریشٲنی ہمیشہٕ یعنی پریشٲنی مطلب گوٚو أمِس گژھِ حسرت نظر تہِ یہِ اوس میانہِ کھۄتہٕ غریٖب البتہ مرتب نیُن میانہِ کھۄتہٕ بوٚڑ یہِ وجہ کیٛاہ آسہِ سُہ آسہِ یِم نہٕ پیٖنٛتٮ۪ن پیٖنٛتٮ۪ن تہِ اولیاہَن ہٕنٛز بوٚڑ صِفت چھُ تِم چھِ لۄکٹٮ۪ن لۄکٹٮ۪ن عملن تہِ حفاظت کران حظ لۄکٹٮ۪ن لۄکٹٮ۪ن عملن تہِ حظ نتہٕ چھِنا نٮ۪ماز چھِ عام تہِ پَران تہٕ ؤلی تہِ پَرِ نٮ۪ماز حظ البتہ ہُم چھِ خاص ہُمن چیٖزن تہِ تِم چھِ أکِس أکِس چیٖزس تہِ عمل کران لۄکچٮ۪ن لۄکچٮ۪ن عملن أسۍ چھِ دَپان حظ یہِ چھِ لۄکٕٹ یہِ چھُ مُستحب یہِ چھُ سۄنت فرضا فرضا وَن بٔڑۍ بٔڑۍ وَن تہٕ کٕم کٕم چھِ پالٕنۍ بہٕ کَرے تِمے تِمے حظ ہاں یعنی لٔمۍ لوٚمب گوٚژھُس بہٕ ترٛیہِ تٕرٛہَن پٮ۪ٹھ چھِ پاس گژھان تہٕ بہٕ تہِ گوٚژھُس یِمے ترٛیہِ تٕرٛہ وَن مےٚ کٕمو کٕمو ذٔریعہٕ گژھِ مےٚ حٲصِل تہٕ اَپور گوٚژھُس بہٕ ہوٹلَن بَچہِ سَر وَنان چھےٚ کانٛہہ حظ اِمتِحانَس منٛز چھِ وَننہٕ یہِ چیٖز حظ اِسلیے گژھِ نا وَلہٕ ہُہ چھُ دٲیمی حظ دُنیا مۄکلہِ حظ چھُنا تہٕ بیٚیہِ چھُنہٕ اَتھ منٛز کِہیٖنۍ کَرُن حظ کَرُن بہٕ چھُس دَپان آرامٕے کَر زیادٕ حظ فِکر ہَن چھُس دَپان آرامٕے کَر زیادٕ چھُس نا دَپان حظ یہِ چھُ سُہ آرام دِوان کِنہٕ سختی حظ ہاں دَپان چھُس دَہ مِنٹ کَرٕ بیٚیہِ وۄتھ پَتہٕ ژیری پَہمَتھ تہٕ پَرنہِ نٮ۪ماز حظ یِم بٲے یِمَن نہٕ ہٮ۪کان چھِ ؤتھِتھ تِم تہِ وۄتھن حظ پَگاہ حظ نہٕ رٔٹۍ اللہ پاکَن حظ ہُہ اوس موٚزوٗر حظ سُہ اوس ژھٮ۪نان دۄہَس سُہ اوس یِم آسان ہُنٛد کُرسی پٮ۪ٹھ ہُتھ بِہِتھ دَفتَرَس منٛز سُہ اوس یِم دَپان أسۍ پَرو فجر پٔرتھٕے آزان پٔرتھٕے پَتہٕ لاگٕے بہٕ نٮ۪ماز پَرٕنۍ ییٚمِس کیٛاہ جواب دِکھ حظ یہِ اوس تھوٚکمُت یہِ اوس تہجُد ما اوس فرض کٲنٛسہِ حظ تہجُد چھُ مرضی ییٚمِس مرضی گژھِ پَرِ ییٚمِس نہٕ مرضی گژھِ کانٛہہ پَکڑ گژھٮ۪س نہٕ قیامتُک دۄہ البتہ یَتھ چیٖزَس پٮ۪ٹھ گژھِ پَکڑ کہِ نٮ۪ماز اوسکھا فجر باجماتٕے پٔرتھا قزا مہٕ کٔرتھ حظ اَتھ پٮ۪ٹھ چھُ پَکڑ حظ تہٕ اگر وۄنۍ سانہِ ذٔریعہٕ کٲنٛسہِ نۄقصان گوٚو حظ تہٕ أسۍ ما ہٮ۪کو
کیٛاہ جواب دِمہٕ ہس پگہہ سُہ دَپہِ سُہ اوس سُہ کُرسی پٮ۪ٹھ بہٕ اوسُس اَتہِ ژھٮ۪نُن مےٚ اوس پٮ۪وان کَنہِ سارنہِ مےٚ اوس پٮ۪وان سیٖمَٹھ سارُن مےٚ اوس پٮ۪وان باٹہِ منٛز یہِ ہسا یہِ رَب تُلٕنۍ حظ بہٕ اوسُس تھوٚکمُت بہٕ اوسُس نہٕ ہٮ۪کان صُبحن سہل سہل ؤتھِتھ کینٛہہ تٔمِس کیٛاہ وَنو پگہہ حظ قیامت اس لیے چھُ بہرحال اَصٕل چھُ یِہوے آ رمضانَس منٛز چھُ یِہوے حظ اَصٕل ووٚن مےٚ علتٕے تُہۍ حظ مےٚ ووٚن ثواب چھُ تَمہِ ساتہٕ مِلان زیادٕ ییٚمہِ ساتہٕ زیادٕ آسن حظ رمضانَس منٛز چھُ سُلی یِوان زیادٕ اسلیے چھُ سُلی دَپان حنفی چھِ دَپان یی رمضانَس منٛز گژھِ سُلی پَرٕنۍ باقین کہن رٮ۪تن ژے وۄنۍ دَپان آز کانٛہہ چھُ تہجُد پَران تٔمِس دوٚپ ییٚلہِ ژےٚ قۄربٲنی دِژ مٔزیٖد قۄربٲنی دِ بیٚیہِ فرموکھ یُس اِشراق پَرِ حظ اَتھ منٛز چھِ زٕ سہوٗلیت حظ یُس ژیٖرۍ پَرِ فجر ژیٖر حظ ژیٖرۍ یُس فجر پَرِ تٔمِس گژھِ بیٛاکھ فضیٖلت حٲصِل اِشراقٕچ تٔمِس چھِ بیٚیہِ کَم سے کَم فجر یُتھُے مۄکلہِ پَتہٕ آسن 15 مِنَٹ حظ 15 مِنٹَن پٮ۪ٹھ تسبیح ہَتھ پَتہٕ چھُس بیٚیہِ 5-8 مِنٹَن پرٛارُن یہِ چھُنہٕ ضروٗری 10 مِنٹَن چھُنہ لیکھِتھ حظ یہِ چھُ احتِیاط 15 مِنٹَن پرٛٲرِن 10 مِنٹَن پرٛٲرِن 10 مِنٹہِ باد ہیٚکہِ تُہۍ اِشراق تَتھ مُتعلِق کیٛاہ فرموکھ نبیو فرموکھ کہِ ییٚمِس فجر نٮ۪ماز پوٚر پَتہٕ بیوٗٹھ أتھی پَتہٕ پوٚرُن اِشراق پَتہٕ پوٚرُن فرموکھ تٔمِس مِلیو حجتِن تام متِن تام متِن تام متِن تٔمِس مِلیو مُکمل حجُک مُکمل عُمرُک ثواب ترٛیٹھ فرمو ترٛےٚ اَکہِ مُکمل حجُک تہٕ مُکمل عُمرُک ثواب مِلیوس ییٚمۍ فجر نٮ۪ماز پٔرِتھ پَتہٕ أتی روٗد پَتہٕ پٔرِن زٕ رقٕژ اِشراق مُکمل حجُک تہٕ عُمرُک ثواب مِلیس اگر سُلی پَرِ نٮ۪ماز کٔمِس گژھِ نصیٖب حظ ہیٚکیٛاہ کانٛہہ پٔرِتھ حظ نہ سُہ گژھِ اورَے تہٕ لَگان لیفہِ منٛز وۄٹھ حظ سُہ دَپہِ وۄنۍ کَتہِ پرٛارٕ بہٕ گَنٹَس پَتہٕ واتیم اِشراق تہٕ پَتہٕ پَرٕ بہٕ حظ اِسلیے بہرحال اگر بہتر چھُ اگر ژیٖری پَرو تسبیٖحات پَرو دروٗد پاک پَرو حظ دروٗد اَکھ اَکھ تسبیٖح اگر آسو صُبحن پَران أسۍ چھِ کَہَے کَہَے پَران چھِنا زَن چھِ أسۍ ہُتہِ لیٚکھِتھ حظ یہِ کَہَے چھِ پَرٕنۍ حظ ہَتھ پَرو چھُنا نہ بیٚہن اِنشاء اللہ ییٚلہِ أسۍ ژیٖرۍ پَرو بیٚہن وٕچھ نہ تی وَنان ییٚلہِ أسۍ وۄنۍ کوٗشِش کَرو حظ وۄنۍ ہُمَن تہِ گژھِ سہوٗلیت تِم ہیٚکن اِشراق پٔرِتھ حظ ہُم ترٛٲیِو بہٕ چھُس دَپان یِم پَران چھِنا یِمن چھِ تِمن گژھِ سہوٗلیت اِشراق پَرنَس حظ پانسٕے چھُنہ فٲیدٕ حظ بیٚیہِ مَتٲے سا نبیَن فرمو ثواب مِلیو زیادٕ اَسہِ مِلہِ اَسہِ کیٛاہ چھُ حظ پَتہٕ ییٖتَن کانٛہہ یا مَتہٕ ییٖتَن حظ بٲنٛگۍ سٕنٛز اللہ اکبر اللہ سُدی آزان حظ بوٗز ساروٕے پَتہٕ یُس یی تہٕ بٲنٛگِس مِلیو سارنٕے ہُنٛد ثواب حظ مِلیوس نا یہِ چھُ یِہوے اَسہِ چھُ بانٛگا پَرٕنۍ تہٕ اَسہِ چھُ بہرحال عمل کَرٕنۍ پَتہٕ ییٖتَن کانٛہہ بَل علت چھِ یِہوے نبیو فرمو کہِ ثواب مِلنو چاہے پَتہٕ ییٖتَن کانٛہہ یا مَتہٕ ییٖتَن حظ ثواب مِلیوس أمۍ کوٚر نبی سٕنٛدِس فرمانَس پٮ۪ٹھ عمل حظ بوٚڑ چھُنا یی چیٖز حظ وۄنۍ ییٖتَن پَتہٕ یِم گژھن کَمٕے پَتہٕ حظ کُنہِ ساتہٕ چھُ کانٛہہ تہٕ کٲنٛسہِ دَپان رٕژ کَتھ حظ سُہ چھُ دَپان ہے تٔمِس چھُ گژھان ناراضگی حظ اوٚتانۍ اوس مَسجِد یِوان وۄنۍ رٕژ کَتھ بوٗزِتھ ژوٚل سُہ حظ وۄنۍ دوٚپُن حظ ژےٚ کوٚرُتھ گۄناہ ژےٚ ووٚنُتھ رٕژ کَتھ یہِ اوس یِوان تہٕ وۄنۍ چھُٹیو یہِ دَپہٕ اوس خۄدایَس مَنٛدٕے مَسلہٕ چھُنہٕ تہٕ اِسلیے چھُ بہتر یہِ حظ کہِ تِہِنٛدسٕے وَنو صُبحن لوبیا تُہۍ